ییٚلہِ صلح حدیبیہ گوٚو، صلح حدیبیہ گوٚو، پیغمبرو ووٚن حضرت ابوبکر صدیق رضی اللہ عنہس، "ژٕ وۄتھ تہٕ ژٕ دِ مکس منٛز نظر، تتہِ چھِ اَسہِ مُسلمان کینٛہہ بٲے تتہِ کمزور۔" کیازِ صلح حدیبیہ ییٚلہِ گوٚو، پتہٕ پیوٚو مُسلمانن مکہ نٮ۪بر 11 کلوٗمیٹر رُکُن۔ تِمن دیُتُکھ نہٕ مکہ اندر اژنہٕ، تِمن پیوٚو تتی پٮ۪ٹھ واپس گژھُن۔ مگر توتہِ ووٚن پیغمبر، دوٚپُکھ، "توتہِ ہیٚمو خبرا یوٚتَن وٲتِتھ پننٮ۪ن کٕمن؟ تِمن سٲتھین۔" تِمو دوٚپ حضرت ابوبکر صدیقس، "وۄتھ سا ژٕ گژھ۔" تٔمۍ مون نہٕ گژھُن۔ مون مطلب کیٛاہ؟ تٔمۍ دوٚپ، "مےٚ چھَنہٕ یہِ کیپیسٹی، کیٛازِ میون قبیٖلہٕ یُس مےٚ پروٹیکٹ کرِ اَتہِ، مےٚ گژھِ اَتہِ پروٹیکٹ کرُن کانٛہہ، قبیٖلہٕ راج چھُنہٕ، مےٚ کرِ نہٕ کانٛہہ پروٹیکٹ، بہٕ ہٮ۪کہٕ نہٕ گٔژھِتھ۔" یِہوٚے سوال کوٚر حضرت عمرس، تٔمۍ تہِ کوٚر یِہوٚے اعتراض، "اَتہِ نہ حظ مےٚ قبیٖلہٕ پناہ دِیہِ ہن۔" پتہٕ کُس گوٚو؟ حضرت عثمان۔ تٔمِس آو پنُن پیوٚتُر بوے، تٔمۍ تھوٚو پننِس ہۄتھ پٮ۪ٹھ، أمِس پروٹیکشن میٲنۍ۔ سۄ کس ہٕنٛز ٲس؟ سورُے بنو امیہ قبیٖلٕچ پروٹیکشن۔ گوٚو سٲری بنو امیہٕکۍ تلوار آسہٕ اس کے کنٹرول پر۔ آوا سمجھ تۄہہِ؟ یِتھے پٲٹھۍ ییٖتِس کالس حضرت ابو طالب اوس زِندٕ، تیٖتِس کالس کوٚر نہٕ حملہٕ کرنٕچ کوٗشِش قریشن۔ کیازِ؟ ابو طالب اوس قبیٖلُک ہیڈ۔ تِم آیہِ گۄڈٕ قبیٖلہٕ کِس ہیڈسٕے نِش۔ تُہۍ ییٚلہِ پٔرِو دعوتُک منہج، دعوتُک مراحل، تِم کوٚت آیہِ گۄڈٕ؟ ابو طالبس نِش۔ ابو طالبس دوٚپُس، "بہٕ چھُس بُڈٕ، مےٚ مہ تَن تہٕ ستم وٕنکٮ۪ن تُلِتھ، بہٕ چھُس کمزور اِنسان اکھ۔" ییٚلہِ وٕچھُن پیغمبر سُنٛد یوٗت، مطلب، جوش تہٕ بڑٕ فرم آسُن، أمِس نیر کر، ژےٚ چھُ اختیار میون۔ گوٚو تٔمِس ابو طالب سُنٛد پٔرمِشن، ابو طالبن پانہٕ مُسلمانٕے، مگر شیخ روٗل مُطابق تسُنٛد یِم تہِ جوان تتھ قبیٖلس منٛز چھِ، یعنی ییٖژٕ تلوار چھِ، یوٗت ایمنِشن، سورُے چھُس انڈر کنٹرول ابو طالب۔ ابو طالب دپہِ، "محمدس چھُ مدد کرُن صلی اللہ علیہ وسلم، سارنٕے چھُ کرُن۔" تُہۍ تٔمِس اتفاق چھِوا کران تَمہِ دعوتس یا اختلاف چھِوا کران؟ Irrespective of that things. آو تۄہہِ شیخ سمجھ، قبیٖلہٕ سمجھ کیٛاہ چھُ؟ امہِ پتہٕ ییٚلہِ ابو طالب گُزران چھُ، پتہٕ کُس بنان قبیٖلُک ہیڈ؟ ابو لہب۔ ابو جہل نہ واتہِ کِہیٖنۍ۔ ابو لہب۔ ابو جہل اوس نہٕ پیغمبر واتان کِہیٖنۍ حظ۔ سُہ اوس خالد بن ولیدس پیٚتر۔ تہٕ امہِ پتہٕ بنیو ابو لہب۔ ابو لہب اوسا پیغمبرس سپورٹر؟ ما اوسُے۔ قدرتی تسٕنٛز پروٹیکشن ٲس نہٕ پیغمبرس کِہیٖنۍ، پیغمبر درٛاو پروٹیکشن ژھانٛڈنہِ طائف۔ اگر طائفس منٛز طائفٕکۍ شیخ ویلکم کرِہن، طائفس منٛز کرِہن طائفٕکۍ شیخ ویلکم، تیٚلہِ اوس بہتریٖن مہمان طائفس منٛز سٲرسٕے پکان پیغمبر۔ تتہِ کیو شیخوٕے مون نہٕ رسول اللہ صلی اللہ علیہ وسلم، قبیٖلٕکۍ شیخن۔ آباش تہٕ آوارو لایہِ کنہِ۔ اگر ہُمۍ کریا اوکے، کٔمۍ؟ شیخن۔ پتہٕ ییٚلہِ پیغمبر واپس آیہِ، وۄنۍ ما ژایہِ واپس، ژایہِ نہٕ مکہ۔ تِم چھِ سوزان قبیٖلہٕ کٮ۪ن شیخن شیش، ہے، مےٚ دیٖتو پروٹیکشن۔ کیٛازِ عربس باسان اوس پروٹیکشن چھِ فخر۔ تِم ٲسۍ نہٕ رُکاوان پروٹیکشن، تِم ٲسۍ غٲرت منٛز، پتہٕ چھِ وَنان غیرت۔ پٔزۍ پٲٹھۍ منٛگَکھ گژھِ پروٹیکشن، بہٕ دِمَس۔ مگر حالت ٲس پیغمبرس خٲطرٕ تِژھ، أکِس مانان سُہ تہِ نکار، بیٚیِس کران نکار۔ تُہۍ پٔرِو حدیثن منٛز، انتہٲیی تکلیف دہ چھُ سُہ وقت، ییٚلہِ طائفُک واقعہ۔ اَمہِ سببہٕ نہٕ کینٛہہ کہِ تِمو لایہِ کَنے ہوت، نہ، نہ، نہ۔ تَمہِ کھۄتہٕ خطرناک اوس یہِ، کانٛہہ اوس نہٕ پروٹیکشن دِنہٕ خٲطرٕ تیار، گژھِ کوٚت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ، this was the law of the time. یعنی اندر اَژِ ہن مکس منٛز، دعوت دِہن نا، کینٛہہ کرِہن نا، مگر گۄڈٕ چھَنہٕ اینٹری اندر رسول اللہ صلی اللہ علیہ وسلمس۔ ساروی کھۄتہٕ بدتر، یہِ حظ یہِ، سُہ مُشکِل حالت ٲس رسول اللہ صلی اللہ علیہ وسلم تَمہِ ساتہٕ۔ تکلیف دہ واقعہ چھُ پیغمبرس یاد، زبردست تکلیف دہ، بار بار چھُ کران۔ اتہِ کٔرٕن پتہٕ شیش، پتہٕ سوٗزُن مطعم بن عدی شیش، سُہ اوس تھوڑا لِبرل ماینڈڈ۔ سُہ اوس، کانٛہہ چھُنہٕ آسان نفرس، دوٚپمَس، ہے، چلو مذہب کیٛاہ چھُ، توتہِ خٲر پٲٹھۍ کرِ ٹھیٖک ٹھاک پٲٹھی۔ سُہ تٔمِس، تٔمۍ دوٚپ، تٔمِس وَلہٕ بہٕ دِمہٕ پروٹیکشن۔ تٔمۍ تُلۍ پنٕنۍ بچہٕ سۭتۍ، کعبس منٛز کوٚرُن اعلان، محمدس چھِ میٲنۍ پروٹیکشن، غٲرت۔ یوٗت اوس پیغمبرس پتہٕ امہِ یاد ییٚمِس مطعم عدی سُنٛد۔ ییٚلہِ بدرس منٛز قۭدۍ گٔے، واریاہ 70 نفر گٔے قۭدۍ قریشٕکۍ۔ تتٮ۪ن پیوٚو پیغمبرس، دوٚپنکھ، اگر مطعم بن عدی زندٕ آسہِ ہے، پتہٕ سوزے مےٚ شیش، 70وے ترٛاوہاس یَلہٕ وٕنکٮ۪س۔ This was the rule of the sheikh. یہِ آوا سمجھ تۄہہِ میٲنۍ کتھ؟ راتھ وۄتھُن، بِہُن، کھیوٚن چیوٚن اَسہِ سۭتۍ، صُبحس کرُن اعلان، مےٚ چھُ رۄب ونان کیٛاہ تام، بہٕ چھُس ہرٕ واتان مسیج۔ اتھ چھُ لگان دِل تیُتھُے ابوبکر صدیق سُنٛد دِلا۔ عام انسانس گژھِ یہِ مُشکِلٕے۔ اللہ تعالیٰ چھُ پتہٕ یِمن اکھ طاقت دِوان، اکھ پاور دِوان، اکھ تیُتھ فورسا دِوان، طاقت دِوان، یُس عام انسان ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ۔ پتہٕ چھِ أمِس دَپان، "ژےٚ کِتھ پٲٹھۍ طاقت؟" یِہوٚے گوٚو رۄب سُنٛد طاقت۔ یہِ نِشٲنی أمِس دِوان، تاکہِ أہنٛدِس دعوتس کرن لبیک، لُکھ کرن ایڈمِٹ، اہن سا، أمِس نِش چھُ یہِ پاور، یہِ کٔمۍ دیُت أمِس؟ اگر یہِ پاور پانس کُن کنیکٹ کرِ، دپو، اہن سا، پانس چھُ پاور، یہِ چھُنہٕ کران پانس کُن، یہِ کس کُن کنیکٹ کران سُہ؟ ایگزامپل وۄنۍ، کہِ یُس وۄنۍ یہِ طاقت چھُ آسان، یہِ طاقت چھُ آسان دیُن، یہِ طاقت أکِس قومس منٛز دِمو۔ اگر کٲنٛسہِ شخصس دپہٕ کہِ بہٕ لیکھٕ ییٚتٮ۪ن سپوز یہِ وٲڈ، ایک، یہِ چھِ کیلیگرافی۔ مُمکِن 10 تَگہِ نہٕ کینٛہہ، مگر کٔہمِس تَگہِ۔ کٔہمِس تَگہِ۔ گوٚو، یہِ چھُنہٕ معجزٕ تیٚلہِ۔ معجزٕ چھُ، بہٕ تھاوٕ قلم یِکُن پتھر، بہٕ دَپَس، لیکھ ییٚتٮ۪ن سورُے کینٛہہ۔ پانہٕ وٕچھٕ بہٕ تۄہہِ کُن، یہِ آسہِ لیکھان۔ تۄہہِ منٛز ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ یہِ۔ مثال، یہِ کوٚر مےٚ۔ گوٚو، تُہۍ گٔیوٕ، تُہٕنٛز عقل گٔے عاجز، تُہُنٛد فہم گوٚو عاجز۔ پتہٕ کٔرِو تُہۍ کوسچن، یہِ کیٛاہ چھُ؟ اگر مےٚ یہِ پانس کُن رِلیٹ کوٚر، تیٚلہِ چھُ میونُے۔ اگر مےٚ رِلیٹ بیٚیہِ کُن پرسنلٹی کُن کوٚر، تیٚلہِ چھُ تۄہہِ تہِ مانُن تٔمِس پرسنلٹی ہُنٛد، سُہ is the great. وۄنۍ چھُنا بٕے یَتھ منٛز میڈیٹر۔ سمجھ چھا مےٚ کَتھِ ہُنٛد تۄہہِ؟ چلیے۔ گوٚو، سوال چھُ، معجزٕ کیٛاہ چھُ آسان تیٚلہِ؟ معجزس منٛز کٕم گژھِ ہارٕنۍ؟ یِم تَتھ قومس منٛز آسن انٹلیکچُول۔ کیٛاہ آسن؟ یعنی کانٛہہ کرِ کانٛہہ ایکٹیویٹیٖز، عامن تگہِ نہٕ کینٛہہ، مگر کٲنٛسہِ کٲنٛسہِ تگہِ۔ تیٚلہِ گوٚو نہٕ سُہ معجزٕ۔ سُہ کیٛاہ گژھِ نہٕ کٲنٛسے تگُن؟ خاص کر گژھِ نہٕ تگُن کٕمن؟ یِم قٲبِل طبقہٕ چھِ آسان۔ ییٚلہِ قٲبِل طبقہٕ ہینڈس اپ کرِ، بٔنِم طبقہٕ چھُ کٔرِتھٕے۔ یا اوس سمجھ میٲنۍ کتھ؟ پٔکۍ تو، أتھۍ منٛز ہاوٕ بہٕ تناظرس منٛز یِم چیٖز۔ موسیٰ علیہ السلام۔ موسیٰ علیہ السلام اوس کمہِ ساتہٕ؟ ییٚمہِ وقتہٕ فرعون اوس۔ تتھ دورس منٛز اوس زیادٕ پہمتھ انٹلیکچُول ماننہٕ یِوان جادوٗگری۔ جادوٗگری۔ گوٚو، جادوٗگر اوس تتھ منٛز انٹلیکچُول۔ تمہِ وقتہٕ کُس اوس انٹلیکچُول؟ جادوٗ۔ گوٚو، تمہِ وقتہٕ ٲسۍ قٲبِل ماننہٕ یِوان جادوٗگر۔ وۄنۍ چھُ اللہ تعالیٰ ہس یا معجزٕ دیُن موسیٰ ہس، ہارناوان کٕم چھِ؟ ییٚلہِ جادوٗگر ہارن تہٕ لُکھ کیٛاہ گٔے؟ ہٲرتھٕے۔ تمہِ آو تٔمِس عصا دِنہٕ۔ بنیو، کیٛازِ یِم ترٛٲے سۄرُپھ، یِمو بنٲے تتھ کیٛاہ؟ تِمو ترٛایہِ رزٕ، تتھ بنے سرپھ۔ موسیٰ ہس دوٚپُکھ، ژٕ ترٛاو پنُن عصا۔ ییٚلہِ مُقابلہٕ گوٚو، عام جادوٗگری مُقابلہٕ منٛز چھُ یہِ گژھان، یورٕ تہِ آیہِ رز، یورٕ تہِ رز، یعنی یورٕ تہِ آو سۄرُپھ، یورٕ تہِ سۄرُپھ، اکھ ژَلہِ، بیٛاکھ دورٮ۪س۔ ہُمۍ نی کھٮ۪تھٕے تِم سٲری زٕ۔ موسیٰ علیہ السلام سٕنٛز لورِ کیٛاہ نی؟ انٹلیکچُول، ییٚمۍ طبقن کوٚر ہینڈس اپ۔ قالوا آمنا برب موسیٰ و ہارون۔ نہ، نہ، یہِ چھُنہٕ کینٛہہ، یہِ چھُنہٕ جادوٗگری، یہِ چھُ ایکسٹرا پاور کیٛاہ تام۔ گوٚو، اصلی ایڈمٹ کٕم کرناوُن پٮ۪وان چھُ؟ انٹلیکچُول، انٹلیکچُول۔ پٔکۍ تو بیٛاکھ کتھ۔ عیسیٰ علیہ السلام، ییٚلہِ اسُن دور اوس، یہِ اوس فلسطینس منٛز، سُہ میڈیٹیرین سی اپارِ یپٲرۍ ٲس سُہ کوڑ پھٔہلیمٕژ بٮ۪مٲرۍ۔ ییٚلہِ بٮ۪مٲرۍ پھٔہلے، عزت کس روزِ؟ ڈاکٹرس۔ گوٚو، اتہِ کُس چھُ انٹلیکچُول ییٚمہِ ساتہٕ وۄنۍ؟ ڈاکٹرٕے۔ گوٚو، بٮ۪مارِ علاج کرنہٕ خٲطرٕ چھُ ڈاکٹر۔ ییٚلہِ ڈاکٹر چھُ انٹلیکچُول امہِ ساتہٕ، گوٚو، بٮ۪مٲرۍ چھِ ڈاکٹر۔ ییٚلہِ ڈاکٹرو ہینڈس اپ کوٚر، تِمو دوٚپ، نہ، نہ، اتھ چھُنہٕ علاجٕے۔ پتہٕ دیُت اللہ تعالیٰ ہن أمِس ڈاکٹری پوینٹ آف ویو علاج۔ سُہ اوس اتھٕ سۭتۍ کران ٹچ تہٕ کوڑ وٲلۍ ٲسۍ گژھان ٹھیٖک۔ ہینڈس اپ کٕمو کوٚر ییٚلہِ؟ انٹلیکچُول۔ یِہے بات وۄنۍ بہٕ رسول صٲب پٮ۪ٹھ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ، اتہِ ٲس، نہ ٲس جادوٗگری تہٕ نہ ٲس بٮ۪مٲرۍ۔ اتہِ ٲسۍ شاعر، یِم ٲسۍ اہلِ زبان، یِم ٲسۍ زبان دان، یِم ٲسۍ قدرٕ قۭمتھ کتھ کران زبٲنۍ۔ تہٕ یِمن نِش کُس اوس ساروی کھۄتہٕ ہاے ویلیو پٔرسن؟ شاعر۔ کیٛازِ شاعر بنہِ نہٕ عام نفر کینٛہہ۔ أسۍ کتہِ ہٮ۪کو شٲعری کتھ؟ چھُ گژھِ الفاظ آسٕنۍ، فکر آسٕنۍ، فہم آسُن۔ گوٚو، اتہِ اوس انٹلیکچُول شاعر۔ بس۔ گوٚو، وۄنۍ کٕم ہارناوان چھِ زبٲنۍ لحاظ؟ تٔمۍ آو قرآنس سُہ ڈایریکٹ دِنہٕ، سُہ ٹیوٗن۔ ییٚلہِ قرآنن ٹیوٗن دیُت، انا اعطیناک الکوثر فصل لربک وانحر ان شانئ، نہ چھُ یہِ نظم تہٕ نہ چھُ یہِ نثر۔ ییٚمۍ تہِ شٲعرن بوٗز، تٔمۍ کوٚر آمنا صدقنا۔ تُہۍ چھِو اَمی بوزان۔ گوٚو، انٹلیکچُول آیہِ ایڈریس کرنہٕ۔ کینٛہہ چھِ تِم مِتھ ٹایپٕکۍ کینٛہہ پرسنلٹیز ہسٹری منٛز، تہٕ تَتھ سۭتۍ چھِ کینٛہہ مذہب تہِ وابستہٕ، یَتھ وَنان چھِ أسۍ زرتشت۔ یِتھَے پٲٹھۍ چھِ کینٛہہ مذہبی کینٛہہ، کُنہِ جایَن کینٛژَن کہانیَن پٮ۪ٹھ، وۄنۍ ناو وَنہٕ نہٕ بہٕ کینٛہہ، واریاہ مذہبَن چھِ، تِمَن چھِ مذہبی کہانیہِ یاد، یَتھ زَن کِتابَن منٛز چھِ مذہبی کہانیہِ۔ مگر ییٚلہِ تَتھ ٹیسٹ کَرو، یِم وٕنکیٚن ساینٹِفِک ٹیسٹ چھِ، کاربن 14 ٹیسٹ چھِ، کاربن ڈیٹنگ ٹیسٹ چھِ، ییٚلہِ تَتھ ٹیسٹ کَران، تَتہِ چھُنہٕ نیران ثبوٗتا وبوٗتا۔ الحمدللہ، اَسہِ چھِ کلیئر ہسٹری۔ اَسہِ چھُ اکھ اکھ چیٖز واضح پیغمبر صلی اللہ علیہ وسلم زندگی ہُنٛد۔ ٹھیٖک؟ لہذا سون پرنُک طریٖقہٕ گژھِ آسُن ڈِفرنٹ۔ کیٛازِ اَسہِ چھُ فُل لایٹ آف ہسٹری۔ اَسہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز واضح پیغمبر سُنٛد۔ لہذا أسۍ ہٮ۪کو لیہلک من ہلک عن بینہ و یحییٰ من حی عن بینہ۔ کانٛہہ تہِ کتھ کرون أسۍ دلیٖل پٮ۪ٹھ سٹینڈ۔ کانٛہہ تہِ کتھ گِراوہون دلیٖل سۭتۍ گِراوہون۔ سمجھ چھا یِوان؟ گوٚو، وننُک میانہِ مقصد چھُ کہِ سٲنۍ ہسٹری پرٕنۍ، سٲنۍ سیرت پرٕنۍ، اتھ منٛز چھُنہٕ کُنہِ جایہِ اَسہِ تھاوُن پردٕ، کُنہِ جایہِ کھوٗژِتھ ونُن، کُنہِ جایہِ ونُن نہ مےٚ چھَنہٕ پَیی، یا پیغمبرس نعوذ باللہ یہِ گوٚژھ نہٕ آسُن۔ نہیں، ہمارے پاس پیغمبر کی فل ہسٹری ہے، پوری کی پوری کامیاب ترین ہسٹری ہے، تو ہم اس کو ہر اینگل سے پڑھ سکتے ہیں۔ یُس تہِ کانٛہہ لا ہسٹوگرافی تیار کرِ، أسۍ ہٮ۪کون ہر کانٛہہ اینگل سۭتۍ ہسٹری کٔرِتھ پیغمبر سٕنٛز ریڈ۔ بہٕ کرٕ تۄہہِ پوینٹ اکھ، جاگرافِکلی آسہِ، مےٚ کرے ٲدۍ ٹچ تہِ، اگر سمجھ یی سُہ تہٕ سُہ چھُ تھوڑا سا ایمبِگیوٹی تتھ منٛز۔ پیغمبرو کوٚر اَکوے حج۔ پیغمبرو کیٛاہ کوٚر؟ تِمو کوٚر نہٕ حج نٔیمہِ ہجری منٛز کینٛہہ، تِمو کر کوٚر؟ 10مہِ ہجری منٛز۔ ییٚلہِ کہِ تِمن موقعہٕ اوس حج کرنُک کر تہِ۔ امہِ ساتہٕ سوٗزُکھ ابو بکر صدیق رضی اللہ عنہ حجُک لیڈر تہٕ کاروان بٔنِتھ، ٹھیٖک؟ تہٕ 10مہِ ہجری منٛز حج کرنُک مقصد کیٛاہ چھُ؟ اتھ پٔتۍ کِنۍ کیٛاہ پس منظر چھُ؟ یہِ چھُ واریاہ، کینٛہہ چھِ رۄب زانان بہتر، مگر کینٛہہ یہِ تقویٖم گوٚو calendar. Calendar point of view اگر وٕچھان چھِ أسۍ، اتھ منٛز تہِ چھِ عجیٖب چیٖز اتھِ یِوان اَسہِ۔ تھٲیتو نظر کیٛاہ چھُ۔ کیلنڈر چھِ زٕ، اکھ کیلنڈر گوٚو شمسی، بیٛاکھ کیٛاہ گوٚو؟ قمری۔ شمسی، بیٛاکھ گوٚو قمری۔ شمسیَس منٛز یِوان چھُ جنوری، فروری، مارچ، اپریل، مئی۔ جنوری چھُ ہمیشہِ آسان سردی ہُنٛد۔ جنوری کیٛاہ چھُ آسان؟ جوٗن چھُ آسان اَسہِ گرمُک، ٹھیٖک چھا؟ اپریل چھُ آسان موسم تَتھ ٹھیٖکھٕے۔ سپٹمبرس چھُ آسان قریب قریب سردی گرم۔ گوٚو برابر چھُ۔ مگر اتھ برعکس یُس قمری کیلنڈر چھُ، یہِ چھُ گژھان موٗ۔ چھا گژھان موٗ یہِ؟ مگر یُس اسلٲمی شریعت چھُ اَسہِ، فار ایگزامپل صوم، صوم گٔے روزٕ۔ روزٕ چھا اَسہِ قمری کیلنڈر مُطابق کِنہٕ شمسی کیلنڈر مُطابق؟ اتھ منٛز چھُ یہِ تہِ کہِ کُنہِ قومس یی، تٔمِس یی سردی منٛز تہِ ماہ رمضان، تٔمِس یی گرمی منٛز تہِ، تٔمِس یی بڑٮ۪ن دۄہن منٛز تہِ، تٔمِس یی وٲرۍ لۄکٹٮ۪ن دۄہن منٛز تہِ۔ اگر ییٚتھۍ منٛز آسہِ ہے یہِ، یِمن اوس وُمرِ جنؤریَس منٛزٕے روزُن، سردی منٛزٕے روزدر۔ لۄکٹہِ اگر جنؤریَس منٛز روزِ آسہِ روزُن، یِمن اوس وُمرِ سردی قٕسمتس، یِمن کیٛاہ اوس؟ گرمی۔ یِمن ٲسۍ وُمرِ بٔڑۍ دۄہ قٕسمتس، یِمن کیٛاہ ٲسۍ؟ گوٚو اتھ چھِ کانٛہہ مصلحت۔ چھا سمجھ آو تۄہہِ پویِنٹ پٲٹھۍ؟ وۄنۍ وَنہٕ پیغمبر سُنٛد حجس کیٛاہ مصلحت چھِ۔ عربہٕ کیٛاہ اوس کوٚرمُت؟ تِمن ییٚلہِ حج ٲسۍ، حج ٲسۍ کران تِم پیغمبرس برونٛٹھ تہِ۔ حج ٲسۍ نہ کران برونٛٹھ تہِ؟ کر پٮ۪ٹھ ٲسۍ کران؟ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھ ٲسۍ حج کران گۄڈٕ پٮ۪ٹھے تِم۔ چوٗنٛکہِ تِمن اوس حجس پٮ۪ٹھ پنُن اِکانمی ڈِپٮ۪نڈ۔ تِمن اوس پونٛسہٕ پکان کمہِ ذٔریعہٕ؟ تِم ٲسۍ حجس منٛز کٲفی پونٛسہٕ زینان۔ کیٛازِ سُہ اوس سُہ بنجر علاقہٕ اکھ، تِمن اوس سُے باسان غنیٖمت کہِ مُختٔلِف علاقو پٮ۪ٹھ چھِ لُکھ یِوان خریٖد فروخت کران تہٕ واریاہ لُکھ ٲسۍ تتھ منٛز بچان تہِ۔ سُہ اوس پکان یتھ کیلنڈرس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ قمری۔ گوٚو حج اوس یِوان سردی منٛز تہِ، حج اوس یِوان گرمی منٛز تہِ، حج اوس یِوان اصل موسمس منٛز تہِ۔ ییٚلہِ وۄنۍ زیادٕ سردی منٛز یی یا زیادٕ گرمی منٛز یی یا غُربت تہِ ٲس ہنا، تہٕ تِمن اوس تتھ منٛز کمٕے پونٛسہٕ بچان۔ عربہٕ کٮ۪ن کیٛاہ اوس بچان؟ قریشس کیٛاہ بچان اوس؟ کم پونٛسہٕ، کیٛازِ لُکھ ٲسۍ حجس کمٕے یِوان تمہِ دۄہ، ییٚمہِ دۄہ مُشکلات آسہِ ہن۔ ییٚمہِ دۄہ اصل موسم آسہِ، اپریل مے لایک دِس، تمہِ ساتہٕ ٲسۍ لُکھ زیادٕ یِوان، ہُم ٲسۍ زیادٕ پہمتھ زینان۔ یہِ آوا سمجھ تۄہہِ میٲنۍ کتھ؟ تِمو کٔر کٲم واریاہ برونٛٹھ، تِمو تُل یہِ حج، یہِ تُل تِمو شفٹ کوٚرُکھ کتھ منٛز؟ سُہ کوٚر تِمو شمسیَس منٛز، کوٚرُکھ پٔٹِکیوٗلر ایگزامپل، فار ایگزامپل، تِمو کوٚر یہِ 10 اپریل فِکس۔ اتھ چھُ موسم تہِ ٹھیٖک، اتھ چھَنہٕ زیادٕ سردی زیادٕ گرمی۔ یہِ اوس پکان أتھۍ کیلنڈرس منٛز، برابر أتھۍ پکان اوس ہمیشہِ۔ مگر پیغمبر ٲسۍ پانہٕ یژھان یہِ کتھ منٛز گوٚژھ روزُن؟ قمری شریعت لحاظ۔ کر گژھِ حج آسُن؟ 10 ذی الحج۔ 10 ذی الحج یا 8، 9، 10، یِم چھِ حجٕکۍ ایام۔ یہِ گوٚژھ اَمی دۄہ آسُن، 9 ذی الحج، عرفات۔ ٹھیٖک؟ تِم ٲسۍ پکان یتھ منٛز۔ مگر ییٚلہِ نٔیمہِ ٲس، اگر نٔیمِس منٛز کریاو، یہِ چھُ 10 دۄہ یِوان لیٹ، دۄہ دۄہ کران موٗ کران یہِ۔ ییٚمہِ ؤریہِ پیغمبرو حج کوٚر، تمہِ دۄہ گٔے کوینسِڈنس، تمہِ دۄہ رلیو 10 ذی الحجُک یہِ ڈیٹ تہِ، تمہِ دۄہ رلیو ہُہ ڈیٹ تہِ۔ اکی وقتہٕ درٛاے ڈیٹ۔ صرف ووٚن پیغمبرو، یہِ روزِ وۄنۍ یتھ کیلنڈرس تابع۔ یہِ روزِ وۄنۍ۔ اگر امہِ برونٛٹھ پیغمبرو حج کرو، سُہ اوس کران 10 دۄہ برونٛٹھ اکھ حج، پتہٕ اوس کران 10 دۄہہِ، تیٚلہِ کیٛاہ؟ مےٚ آوا سمجھ تۄہہِ؟ سارے توٚرا فکرِ؟ یہِ گوٚو وقت دِوان ساتھ خاتم النبیٖنس۔ ییٚلہِ وقت تہِ ساتھ دِیہِ، یِژھ گریٹ پرسنٹیج یی دُبارٕ آسہِ نہٕ دُنیاہَس منٛز کٕہٕنۍ۔ سُے گوٚو، دنیا اگر ڈھونڈے ثانی محمد، ثانی تو بڑی چیز ہے، سایہ نہ ملے گا۔ تۄہہِ آو ٹھیٖک سمجھ یہِ پوینٹ، ہاں؟ چلیے پھر۔ اچھا خیر، وۄنۍ چھُ اَسہِ ییٚلہِ سیٖرت پَرو، سیٖرتٕچ کۄس کِتاب، سُہ کَرو بیٚیہِ ساتہٕ، اگر قٕسمت اوس، سیٖرت بُکَن پٮ۪ٹھ کَرو کَتھ، یا وٕنکیٚس تہِ اگر موقع تھوڑا سا۔ اَکھ گوٚو سیٖرتِ رسول صلی اللہ علیہ وسلم، یِہِنٛز زندگی مُبارک، اَتھ منٛز گٔے 40 ؤری، یہِ گٔے قبل النبوہ، ٹھیٖک؟ اَمہِ پَتہٕ گٔے 23 ؤری، یِم گٔے بعثت نبوی، تَتھ منٛز گٔے 13 ؤری، یِم گٔے مکس منٛز، تَمہِ پَتہٕ گٔے 10 ؤری، یِم گٔے مدیٖنَس منٛز۔ یِہوٚے چھُ ٹوٹل اَسہِ سیٖرت۔ کلیئر؟ اچھا، ییٚلہِ تُہۍ سیٖرت پٔرِو، سیٖرتَس منٛز چھُ ساروی کھۄتہٕ سیٖرت سمجھنَس منٛز چھُ گۄڈٕنیُک نۄقطہٕ، یہِ ٹچ کرنَے۔ گۄڈٕ وٕچھُن احوال کیٛاہ ٲسۍ، حالات کیٛاہ ٲسۍ۔ احوال گٔے حالات۔ حالات کیٛاہ ٲسۍ اکھ عربس منٛز، بیٚیہِ پوٗرٕ عالمس منٛز۔ گۄڈٕ چھُ ترُن فِکرِ حالات کیٛاہ۔ ییٚلہِ حالات ترن فِکرِ، تیٚلہِ ترِ فِکرِ کہِ پیغمبرو کتہِ پٮ۪ٹھ کوٚت واتنوو قوم، کۭژاہ چینج أنِکھ، کٕمن حالاتن سۭتۍ کِتھ پٲٹھۍ کوٚرُکھ ڈیٖل۔ یہِ آوا سمجھ تۄہہِ؟ گوٚو سیرتس منٛز چھُ مور امپارٹنٹ پوینٹ گۄڈٕنیُک، یعنی نبوت برونٛٹھ، پیغمبرس برونٛٹھ صلی اللہ علیہ وسلمس عربٕکۍ تہٕ دُنیہٕکۍ حالات۔ یوٗت یی سمجھ زیادٕ، تیوٗت یی سیرت تہِ زیادٕ سمجھ۔ اکثر ییٚلہِ سیرت پران، أسۍ چھِنہٕ زیادٕ تھاوان توجہ یتھ کُن۔ نہ، سیرت پرن وٲلِس چھُ گۄڈٕنیُک توجہ ساروی کھۄتہٕ سٹرانگ تھاوُن یتھ کُن۔ یوٗت یہِ سٹڈی گژھِ۔ مطلب، بہٕ کرٕ تۄہہِ سوال اکھ، پیغمبر گوٚو طائف صلی اللہ علیہ وسلم۔ طائف کیٛاہ کرنہِ گوٚو؟ دعوت دِنہِ۔ ٹھیٖک۔ تَمہِ پتہٕ کتھ قومس گوٚو؟ تَمہِ پتہٕ کتھ شہرس گوٚو؟ اپٲرۍ واریاہ شہر ٲسۍ، باقین شہرن کیٛازِ گوٚو نہٕ پیغمبر پتہٕ تَمہِ پتہٕ؟ طائف ہیٚکہِ مو نہٕ بیٚیہِ شہرس گٔژھِتھ تپٲری۔ نہ، کِہیٖنۍ نہٕ۔ اَتھ چھُنہٕ جوابٕے۔ یہِ سمجھاو بہٕ ییٚتھس وۄنۍ۔ یِتھَے پٲٹھۍ چھِ واریاہ چیٖز۔ بہٕ کَرٕ بیٛاکھ کوسچن تۄہہِ۔ پیغمبر صلی اللہ علیہ وسلم کوٚر شیٚیِمہِ ہجری منٛز وعدٕ کٕمن سۭتۍ؟ قریشن سۭتۍ۔ أسۍ کرو 10 ؤرین کرو أسۍ جنگ بندی۔ کٔژمہِ ہجری منٛز کوٚر وعدٕ؟ شیٚیِمہِ ہجری منٛز۔ گوٚو شیٚیِمہِ پٮ۪ٹھ کٔژ؟ 16مہِ ہجری تام گژھِ نہٕ جنگ مُتعلق۔ مگر پتہٕ گٔے زٕے ؤری، ٲٹھمہِ ؤری کوٚر فتح مکہ، أتھۍ ہاوِ مےٚ تۄہہِ فتح مکہ۔ سُہ گوٚو 8 ہجری منٛز۔ نعوذ باللہ، نعوذ باللہ، پیغمبر کرِ نا وعدٕ خلٲفی؟ تیٚلہِ کیٛازِ گوٚو یہِ واپس تہِ وعدٕ؟ یہِ ترِ فِکرِ ہوٚتھس۔ وۄنۍ یہِ ترِ ییٚتٮ۪ن فِکرِ گۄڈٕ۔ یہِ کیٛاہ روٗلٕز کیٛاہ چھِ؟ لہذا گۄڈٕ یہِ کرو بیٚیہِ کلیئر تۄہہِ، سیرتٕکۍ یِم ایام سمجھِنۍ، یتھ چھُ گۄڈٕ سمجھُن گۄڈٕنیُک پس منظر، گۄڈٕنیُک وٕچھُن عرب کتھ پوزیشن منٛز اوس، عربٕکۍ حالات کِتھۍ ٲسۍ۔ اگر تۄہہِ عربٕکۍ حالات ٹھیٖک سمجھ آے، تۄہہِ یی پتہٕ پانے سمجھ پتہٕ۔ شخص اکھ آو، تٔمۍ کوٚر مسجد منٛز پِشاب، تۄہہِ آسہِ پوٚرمُت یہِ۔ کیٛازِ کرِ مسجد منٛز پِشاب کانٛہہ شخص؟ گوٚو تٔمۍ سٕنٛز ثقافت، تہذیٖب و تمدُن کَمہِ آیہِ آسہِ؟ یہِ تَرِ تۄہہِ پانَے فِکرِ۔ یہِ تہِ گژھِ تَرُن فِکرِ۔ تہٕ لہذا یِم چھِ واریاہ کوسچن۔ اگر سُہ سورُے احوال انڈرسٹینڈ کرو، تیٚلہِ تَرِ سیٖرت تِتھ پٲٹھۍ فِکرِ، اکھ روزِ یاد تہِ بہتریٖن پٲٹھۍ، بیٚیہِ ہیٚکہِ سیٖرتہٕ منٛزٕ رٕتۍ رٕتۍ نۄقطہٕ، فوٲیِد نۄقطہٕ تہٕ اصوٗل قواعد کٔڑِتھ آرام سان مُسلمان، ییٚلہِ أمِس سورُے پتہ آسہِ بیک گراوُنٛڈ کیٛاہ چھُ۔ یِتھ پٲٹھۍ وُنۍ کَرے مےٚ تۄہہِ ڈاکٹر حمید اللہ سُنٛد، ییٚلہِ تَس سورُے پس منظر پٔتۍ کِنۍ آو، اَدٕ توٚر فِکرِ تٔمۍ کیٛازِ دیُت فتوا۔ جنرلی وَنو فلٲنۍ دیُت فتوا، بیٛاکھ دَپہِ اَسہِ چھُ گُمراہ مولوی۔ مگر تہِ چھُنہٕ آسان کَرُن۔ گوٚو وٕنکیٚس چھُ مےٚ یہِ لیکچر خصوٗصی طور how to study سیٖرت، سیٖرت پَرو کِتھ پٲٹھۍ۔ تَتھ منٛز تُلۍ مےٚ ییٚمہِ پوینٹہٕ برونٛٹھ کُس پوینٹ؟ عربس کٕم حالات ٲسۍ اسلام برونٛٹھ، تِمنٕے حالاتن سۭتۍ وٕچھو پتہٕ پیغمبرو کِتھ پٲٹھۍ کوٚر ڈیٖل تِمن حالاتن۔ تَمہِ پتہٕ چھُ بیٛاکھ سیکشن، پتہٕ کتھ پوزیشن منٛز آو عرب، پتہٕ کتھ پوزیشن منٛز آو۔ کانٛہہ شخص آسہِ پرنسپل، دپہِ یتھ کالجس کوٚر مےٚ یوٗت، یوٗت کوٚر مےٚ یتھ انسٹیوٹس۔ مگر گۄڈٕ وٕچھو، اگر یہِ آلریڈی ایسٹیبلش اوس ٹھیٖک پٲٹھۍ، تیٚلہِ چھُنہٕ کمالا یہِ۔ یوٚتام نہٕ اَسہِ پتہ لگہِ اَندِ یِنہٕ برونٛٹھ کتھ پوزیشن منٛز اوس انسٹیٹیوٹ، تیٚلے ترِ فِکرِ کمال کیٛاہ چھُ۔ یہِ چھا صحیح کتھ؟ یِہوٚے تناظر کرو وٕنکیٚس فِٹ أسۍ، تِمٕے نۄقطہٕ کرٕ بہٕ وٕنکیٚن ڈسکس، تُہۍ ہیٚکِو لیکھِتھ تہٕ بہٕ کرٕ ایکسپلین پتہٕ پتھر بِہِتھ۔ یہِ گوٚو عرب، عرب سورُے۔ یہِ گوٚو یَپٲرۍ، اَتھ چھِ واریاہ ناو، اَتھ چھِ وَنان ریڈ سی، اَتھ چھِ وَنان بحرِ احمر، اَتھ چھِ وَنان بحرِ قلزوم۔ ٹھیٖک، یَتھ چھِ وَنان یَپٲرۍ بے آف بنگال، بے آف فارس، خلیج فارس۔ یَتھ چھِ وَنان عرب سی، بحرِ عرب۔ اگر بۄن پَہَم وٕچھو، پَتہٕ چھِ بَنان بوٚڑ سمندر ایریا، اَتھ چھِ وَنان بحرِ ہند، اوشن حظ، انڈین اوشن۔ تہٕ یہِ گوٚو یَپٲرۍ، یَتھ چھِ وَنان میڈِٹیرین سی، بحرِ اوسط، میڈِٹیرین سی یَتھ سۭتۍ۔ یہِ گوٚو یَپٲرۍ پیسفِک سی، اٹلانٹِک یَپٲرۍ، ہورٕ گوٚو پیسفِک، یہِ گوٚو یہِ ہن۔ تہٕ پیغمبر صلی اللہ علیہ وسلم ییٚمہِ وقتہٕ تشریٖف اوٚن، تَمہِ برونٛٹھ ٲس سُچویشن یہِ کہِ یَتھ اوس دُنیاہَس، اَمہِ وقتہٕ درٛوس دُنیاہَس، کیٛازِ یَپٲرۍ چھُ پَتہٕ یِوان اٹلانٹِک، یَپٲرۍ امریکہ۔ تَتھ امریکہَس اوس نہٕ کنیکشن یَتھ دُنیاہَس سۭتۍ، سُہ گوٚو لیٹ کنیکشن۔ کر گوٚو کنیکشن تَتھ سۭتۍ؟ کر گوٚو سُہ تقریٖباً؟ نہ، سُہ گوٚو واریاہ کھسہِ وۄتھِ۔ ہاں، 1498۔ اَتھ منٛز گوٚو کَم۔ تہٕ خٲر، سۄ چھُنہٕ کِہیٖنۍ کَرُن اَسہِ۔ تِم ٲسۍ تَمہِ ساتہٕ تہِ دوٗرٕے، آز تہِ روزِہِن مہربٲنی کٔرِتھ۔ تہٕ وۄنۍ کَروس یُکنُے حال أسۍ۔ تَمہِ ساتہٕ اوس درٛوس دُنیا یِہوٚے۔ اَتھ درٛوس دُنیاہَس پٮ۪ٹھ آسہٕ بَجہِ حکوٗمتہٕ زٕ راج کَران۔ اَکھ گوٚو یہِ، یہِ گوٚو مشرقی، ایٖسٹٔرٕن، یہِ گوٚو ویسٹٔرٕن۔ یَتھ اوس ناو، یَتھ حکوٗمتَس ساسانی، ساسانی اوس قوم، سلطنت، ساسانی سلطنت۔ یا ٲسۍ وَنان اَتھ ایرانی سلطنت، یا ٲسۍ وَنان فارسی سلطنت۔ کلیئر؟ یُس یَپٲرۍ یہِ علاقہٕ اوس، یَتھ اوس پرٛون ناو روٗمی سلطنت۔ روٗمی، مگر پیغمبر سٕنٛدِ وقتہٕ اوس نہٕ سُہ ناو کینٛہہ۔ مطلب، تَمہِ وقتہٕ اوس برٛیک گٔمٕژ، یَتھ اوس جہان پھُٹمُت یَپٲرۍ۔ پَتہٕ اوس یَتھ نوٚو ناو تَمہِ ساتہٕ بینزنٹاین، بازنطینی سلطنت۔ ٹھیٖک؟ یہِ گوٚو اوٚتامَتھ۔ یَپٲرۍ اوس، یَپٲرۍ مصرَس منٛز لۄکٕٹ مۄکٕٹ حکوٗمتھا یَپٲرۍ، یَتھ اوس ناو مقوقس أمِس ناو، یورٕ اوس حبشَس منٛز یہِ، یَپٲرۍ اوس یمنَس منٛز لۄکچہِ، یَپٲرۍ اوس ہیرَس منٛز لۄکٕٹ لۄکٕٹ حکوٗمت، یَپٲرۍ اوس غسانَس منٛز۔ تہٕ ساروی کھۄتہٕ بَجہِ حکوٗمتہٕ آسہٕ یِم، یِم باقٕے لۄکٕٹ وۄکٕٹ، یہِ اوس ییٚتٮ۪ن ہیرا، یہِ اوس ییٚمۍ سُنٛدُے دورِ دستار۔ یہِ اوس ییٚمی آسان تھوٚومُت عربَس نظر گُزر تھاونہٕ خٲطرٕ۔ غسانی اوس نہٕ پانہٕ کانٛہہ تھدیا، یہِ اوس روٗلر کینٛہہ، یہِ اوس روٗمی سلطنتٕے تھوٚومُت، یَپٲرۍ اوس کرسچن، یَتھ تھاو عربَس نظرا گُزرا۔ یمنَس اوس تَمہِ ساتہٕ وٲرٲنی، اَتھ اوس منٛزٕ یہِ تہِ کران قبضہٕ، منٛزٕ کران یہِ تہِ قبضہٕ۔ ٹھیٖک؟ ییٚمہِ وقتہٕ ییٚمۍ سُنٛد قبضہٕ مۄکلیو، اَتھ کوٚر ییٚمۍ قبضہٕ، تَتہِ آو ذو نواس، ذو نواس اوس یہوٗدی، تٔمۍ تُل، تٔمۍ کوٚر لَتھ، تمام بَنن یہوٗدی، یُس نہٕ بَنہِ، تٔمِس چھُ مَرُن۔ کھوٚنُن ٹرٛنٛچ، زِندَے زٲلِن تَتھ منٛز عیٖسٲے سٲری، یِم نہٕ یہوٗدی بَنے۔ تۄہہِ پوٚرمُت قرآن، قُتِلَ أَصْحَابُ الْأُخْدُودِ النَّارِ ذَاتِ الْوَقُودِ، سُہ گوٚو یِہوٚے واقعہ۔ 325 منٛز چھُ یہِ واقعہ۔ تہٕ یہِ اوس مذہبی جبر۔ مذہبی جبر اوس یہِ کہِ الناس علی دین ملوکہم چھِ ونان کہِ یُس بادشاہس اوس پنُن دیٖن آسان، سُے اوس عوامس پٮ۪وان اڈاپٹ، ایکسپٹ کرُن۔ اگر یِم پانہٕ ؤنۍ جنگ ٲسۍ کران، اگر یہِ علاقہٕ ییٚمۍ زینیو تہٕ یہِ اوس مۄکلاوان اتِکۍ سٲری عبادت خان ختم کٔرِتھ تہٕ پنٕنۍ بناوان۔ اگر یہِ اوس مۄکلاوان، یہِ اوس کران۔ گۄڈٕنِکۍ پھِرِ کوٚر یہِ سورُے روٗل ختم اسلامن۔ تہٕ خیر، گۄڈٕ کرٕ بہٕ یہِ بیان تہٕ یہِ اکھ چیٖز، یہِ اوس تمہِ ساتہٕ دُنیا حال، نہ، یہِ اوس گۄڈٕ جگرافِکل حال، وۄنۍ چھُ سورُے حال وننَے کیٛاہ کیٛاہ اوس۔ یہِ اوس جگرافِکل ورلڈ۔ اتٮ۪ن چھُ عرب کہِ یہِ، اتھ عربس پٮ۪ٹھ نہ ٲس ساسانی حکوٗمت، نہ ٲس یہِ حکوٗمت، نہ ٲس کانٛہہ حکوٗمت عربس پٮ۪ٹھ کِہیٖنۍ۔ اتھ ٲسۍ کینٛہہ وجوٗہات۔ گۄڈنیُک وجوٗہ اوس یہِ کہِ یہِ ٲس ریگِستان، ریگِستانس ٲسۍ نہٕ لُکھ پسنٛد کران کینٛہہ، تِم ٲسۍ سُے علاقہٕ قبضس منٛز رٹان ییٚتہِ کینٛہہ وۄپدِ تہٕ پننِس قومس کھیاین چاین۔ اتہِ اوس نہٕ وۄپدانٕے کینٛہہ تہٕ لُکھ کیٛازِ کرن حملہٕ اتھ؟ یہِ آو گۄڈنیُک پوینٹ سمجھ تۄہہِ؟ گوٚو، یہِ اوس نہٕ اٹریکٹِو لینڈ کِہیٖنۍ۔ یہِ اوس نہٕ اٹریکٹِو لینڈ، اوس نہٕ بالکل کِہیٖنۍ یہِ۔ یہِ اوس اکھ پوینٹ۔ سُہ چھِ پوٗرٕ نۄقطہٕ یاد، اَمہِ سۭتۍ تَرِ سیٖرت واریاہ برٛاڈ فِکرِ تۄہہِ۔ دوٚیِم نۄقطہٕ اوس یہِ چیٖز، یُس اَتیُک عبادت خانہٕ، سُہ اوس کعبہ۔ تَتھ ٲسۍ واریاہ چانس اَمہِ برونٛٹھ بادشاہ ٲسمٕتۍ ستاوٕنۍ، مگر ہمیشہِ بادشاہ ناکامٕے گٔمٕتۍ۔ تہٕ ساروی کھۄتہٕ زیادٕ ناکٲمی ٲس ابرہس تَمہِ ساتہٕ، تٔمۍ تہِ وٕچھ پننہِ أچھو سۄ بربٲدی۔ لُکو کوٚر ہینڈس اپ، تِمو دوٚپ، أسۍ ہٮ۪کو نہٕ بچٲیِتھ کعبہ۔ سُہ بچٲو اللہ تعالیٰ ہن پتہٕ معجزٲتی طور طیرا ابابیل۔ امیُک تہِ روٗد امپریشن امہِ ساتہٕ تہِ تہٕ امہِ برونٛٹھ تہِ۔ تمہِ تہِ اوس نہٕ اتھ کعبس وٕچھِتھ اتھ پٮ۪ٹھ ٲسۍ کھوژان، تِم ٲسۍ نہٕ حملہٕ کران اتھ کِہیٖنۍ۔ یِم گٔے زٕ نۄقطہٕ۔ ترٛیٚیِم نۄقطہٕ چھُ یہِ کہِ یہِ اوس ڈیزٲرٹ لینڈ۔ ییٚمۍ ییٚمۍ شخصن اتھ کوٗشش کٔر حملہٕ کرنٕچ، سُہ گوٚو ناکام امہِ سببہٕ کہِ تِمن اوس نہٕ ڈیزٲرٹ لینڈس منٛز وتہٕ تہِ اتھِ یِوان پتہٕ۔ تِم ٲسۍ یِوان، تِم ٲسۍ پانے راوان، تِم ٲسۍ گژھان ناکام۔ تِمن اوس نہٕ یِمن عادت، نہ یِمن عادت ڈیزٲرٹ لینڈس پٮ۪ٹھ قبضہٕ کرُن، تتہِ بچُن، تتہِ واپس نیرُن، تِمن ٲس وتے راوان۔ اسہِ گوٚو پانہٕ تہِ سعودی عربہٕ واریاہ لٹہِ یِم قٕصہٕ۔ اسہِ گوٚو اکہِ دۄہ ٹرٛپا اکھ، سُہ گوٚو مکہ، فرام مدینہ ٹو مکہ حجس منٛز، وِدآوُٹ پٔرمِشن۔ تتہِ چھِ پُلیٖس آسان تیز پہمتھ۔ سُہ چھُ پکان رٲتۍ راتس، رٲتۍ خبر بہٕ ووتُس مکہ، سُہ ووتُن واپس بیٚیہِ مدیٖنہٕے صُبحس۔ کیٛازِ ڈیزٲرٹس منٛز چھُنہٕ فِکرِ تران کِہیٖنۍ۔ یِم گٔے ترٛےٚ پوائنٹ۔ تو موسٹ امپورٹنٹ پوائنٹ جو میں اپنی انڈرسٹینڈنگ کر رہا ہوں، آپ اس سے اتفاق بھی کر سکتے ہو اور اختلاف بھی کر سکتے ہیں، جو میں اپنا، میرا پوائنٹ ویو ہے۔ یہِ بچوو اللہ تعالیٰ ہن ییٚمہِ بادشاہتو نِش۔ عربہٕ کٮ۪ن دیُتُن نہٕ کٲنٛسہِ بادشاہس انڈر روزُن، نہ دِژٕن اَتہِ کانٛہہ بادشاہت بناوُن۔ یہِ اوس بِگ پلان اللہ تعالیٰ سُنٛد۔ کیازِ ییٚلہِ بادشاہ کُنہِ جایہِ یِوان چھُ، آز تہِ تہٕ برونٛٹھ اوس زیادَے پہمتھ، ییٚلہِ بادشاہ کُنہِ جایہِ یِوان، بادشاہس سۭتۍ رِلیٹڈ یِم چیٖز یِوان چھِ، تَتھ منٛز چھُ یہِ تہِ آسان کہِ فوج تہِ آسہِ تٔمِس ضروٗری، فوج آسٮ۪س نا ضروٗری۔ ییٚلہِ فوج تٔمِس آسہِ، تٔمِس چھُ پَنُن دباو تہِ کَرُن کریٹ، تٔمِس چھِ لُکھ کھوژناوٕنۍ تہِ پننہِ ہٲبتہٕ نِش، کلیئر۔ تٔمِس چھِ لُکن بوزُن تِہنٛدۍ تعریٖف تہِ، لُکھ گژھن تٔمِس تعریٖف کرٕنۍ۔ وقتٕکۍ شٲعر گژھِ تٔمِس تِہنٛدِ مُطابق شٲعری کرٕنۍ تہِ، قصیدہ گویی یَتھ وَنان چھِ أسۍ۔ گوٚو لُکن ہُنٛد یہِ صلٲحیت، دٮ۪ماغ تہٕ دِل، سُہ روزِ بادشاہ سٕنٛدٮ۪ن اِشارن پٮ۪ٹھ۔ کتھ آیہِ سمجھ تۄہہِ میٲنۍ؟ یہِ اوس ییٚتہِ تہِ گژھان تی، ییٚتہِ تہِ تہٕ ییٚتہِ تہِ باقین جاین۔ عربس اوسا بادشاہ کانٛہہ؟ عربس اوس نہٕ بادشاہ کِہیٖنۍ۔ ییٚلہِ نہٕ بادشاہ اوسُے، یِم ٲسۍ ییٚتہِ تہِ صاف، یِم ٲسۍ ییٚتہِ تہِ صاف، یِم ٲسۍ پکان فطرتس پٮ۪ٹھ۔ یۄس عربی سٲرٕے پویٹری چھِ، تتھ منٛز چھُ کُنہِ جایہِ بادشاہس تعریٖفٕے۔ تِم ٲسۍ تعریٖف کران سیوٚدُے نیچرس۔ تِم کرن تعریٖف پننِس گُرِس، اوٗنٹس تہٕ پننِس احوالس۔ تِم ٲسۍ پننِس سخاوتس تہٕ پننہِ بہادُری کران تعریٖف۔ گوٚو، تِم ٲسۍ ترجمٲنی کران کتھ؟ پننِس دِلہٕ کٮ۪ن خیالن کلیئر کتھ۔ تِم ٲسۍ صاف گو نفر۔ تِم کیٛاہ ٲسۍ؟ تِم ٲسۍ فطرتس پٮ۪ٹھ۔ تِمن ٲس ساروی کھۄتہٕ اکھ گریٹ کوالٹی، سُہ اوس پوٚز۔ تِم ٲسۍ نہٕ اپُز ونان تمہِ دۄہ تہِ کِہیٖنۍ، ییٚمہِ دۄہ نہٕ اسلام تہِ اوس۔ یہِ ٲس تِمن کوالٹی۔ کبھی نہیں۔ آز تہِ چھِنہٕ عرب اپُز ونان۔ نہ، نہ، نہ۔ اپُز چھِنہٕ ونان عرب۔ یہِ ٲس تِمن گریٹ کوالٹی۔ کیٛازِ پیغمبرو فرمو صلی اللہ علیہ وسلم، میون اُمتی آسہِ بدکار تہِ، سُہ آسہِ یہِ گۄناہ گار تہِ، یہِ تہِ، مگر اپزیور آسہِ نہٕ۔ اپُز چھُ ساروی کھۄتہٕ ؤرسٹ چیٖز۔ اللہ تعالیٰ چھُ رحیٖم و کریٖم، مگر سُہ چھُ ونان لعنت اللہ علی اپُز۔ اپُز چھُ بدتریٖن چیٖز، یہِ چھُ قومس بگاڑان۔ دۄن طرفن چھُنہٕ اپُز کِہیٖنۍ، نہ چھُ امریکہس، نہ چھُ عرب مُلکن۔ یِم زٕ چھِ ترقی منٛز۔ یتھ یتھ مُلکس یوٗت اپُز چھُ، یوٗت گوٚمُت چھُ سون قوم برباد۔ اسہِ چھُ سوموہس منٛز تہِ نفر ونان، یپٲرۍ پکان چھُ آسان سُہ کُکُن، کۄپوور کُن، یپٲرۍ دپان، یہِ کیٛاہ ووتُس کٲج کُن، وۄنۍ لگیو کمٕے بانہٕ حل۔ اپُز ونان چھُ، امیجن کرے آپ، سُہ چھُ اپُز ونان اوپنلی ٲٹھن نفرن تھی۔ یہِ گوٚو بے حیٲیی، یہِ گوٚو أمِس، گوٚو یِم تہِ چھِ مے ہی۔ اذا فاتک الحیا فاصنع ما شئت۔ ییٚلہِ حیٲیی مۄکلیو، یہِ گوٚو ترٛاوُن یَلہٕ وۄنۍ۔ قوم مۄکلے۔ یِمن ٲس نہٕ یہِ کوالٹی کینٛہہ۔ نو، نو، یہ گریٹ پیپل تھے اس بارے میں۔ یِم ٲسۍ پوٚز ونان، کچھ بھی ہو۔ تَمی چھُ وٕچھان اَکہِ دۄہ آو شخص اکھ پیغمبرس نِش، ژٕ چھُکھا پٔزۍ پٲٹھۍ پیغمبر؟ سیوٚدُے آس پیغمبرس کٔرٕن تھپھ ییٚتٮ۪ن۔ قسم چھُ خۄداے سُنٛد ییٚمۍ ژٕ پٲدٕ کوٚرمُت، ژٕ چھُکھا پٔزۍ پٲٹھۍ پیغمبر؟ ژےٚ چھُے نٲزِل گژھان ہیٚرِ کلام؟ دوٚپمَس، آ۔ اچھا، وۄنۍ مےٚ کیٛاہ چھُ کَرُن؟ بہٕ گژھٕ ہا جنتَس۔ دوٚپمَس، یِم چھِ کَرٕنۍ یہِ قسم۔ ووٚنُس پویِنٛٹ، ییٚمہِ ساتہٕ یہِ نٲزِل اوس گوٚمُت، تٔمۍ دوٚپ، احکامات، روزٕ، نٮ۪ماز، کیٛاہ، نٮ۪ماز تہٕ بیٚیہِ کینٛہہ چیٖز۔ دوٚپمَس، کَر مےٚ سۭتۍ بیعت، بہٕ کَرٕ یی۔ أمۍ کوٚر بیعت، یہِ ووٚتھ تہٕ درٛاو، بہٕ گُنگُناو تَتھ، حدیث منٛز آسہِ الفاظ خوشی سۭتۍ۔ پیغمبرو ووٚن، اگر تۄہہِ منٛز وٕچھُن یژھِ کانٛہہ جنتی زِندٕ، سُہ کَس کُن وٕچھِ؟ أمِس کُن۔ کیٛازِ ووٚنُن؟ کہ وہ ہارٹ، دل کا صاف۔ تِم ٲسۍ نہٕ اَپُز وَنان، نیبر۔ ان میں کوالٹیاں تھی بھائی۔ کیٛازِ أمۍ کوٚر وعدٕ، اَپُز وَنہِ نہٕ۔ اَمِچ چھِ واریاہ ایگزامپل اَمہِ قٕسمٕچ یِوان اَسہِ۔ کیٛازِ بادیِکۍ لُکھ تِم ٲسۍ اَپُز وَنہِ ہن نہٕ کِہیٖنۍ۔ یہِ ٲس قریشَس تہِ کوالٹی، وہ جھوٹ نہیں بولتے تھے۔ تۄہہِ آسہِ پوٚرمُت، أمِس کیٛاہ چھِ، ییٚلہِ ابو سفیان سُنٛد واقعہ، تٔمۍ تہِ ووٚن نہٕ کٕہٕنۍ اَپُز تَمہِ ساتہٕ۔ یہِ ٲس یِمن کوالٹی اکھ۔ تہٕ خیر، مےٚ چھِ بدل کتھ ونٕنۍ تہِ۔ یہِ اوس عرب تہٕ یِم ٲسۍ امہِ سب، مےٚ پنُن وِجدان کہِ یِم ٲس سُہ قوم دٔبِتھ کینٛہہ۔ ییٚلہِ بادشاہس انڈر دٔبِتھ روزان ٲسۍ یِم قوم تہٕ یِم قوم، یِمن آسہٕ پننہِ نیچرل ٹینڈنسی، نیچرل کوالٹی، فطرت کوالٹی ڈسٹرائے گژھان۔ بیٚیہِ کتھ سمجھ آیہِ تۄہہِ؟ ایگزامپل وَنہٕ بہٕ تۄہہِ۔ گوٚو ییٚتیُک ایرانُک کٕہٕنۍ نفر، تٔمۍ اوس بوٗزمُت پننِس مٲلِس نِش، پتہٕ ییٚلہِ فوجن نیوٗ سُہ بٕڈبب تُہُنٛد رٔٹِتھ تہٕ مورُن۔ بوٗز أمۍ تہٕ کھوٗژ کتھ وۄنۍ یہِ فوجس۔ سمجھ مےٚ کتھ یِوان؟ بادشاہن دِژ تٔمِس پھٲسۍ، پتہٕ کوٚرُن یِتھ پٲٹھۍ۔ گوٚو بادشاہ سُنٛد خوف کیٛاہ اوس؟ نسل در نسل پکان۔ پتہٕ اوسا مُمکِن ایران منٛز نیرِ کانٛہہ نفر، پتہٕ کرِ بادشاہس برونٛٹھ کنہِ لیکچر؟ نہیں۔ مگر اتھ برعکس ییٚلہِ خط سوٗزۍ رسول اللہ صلی اللہ علیہ وسلمو، ایران سوٗزِن، یور سوٗزِن، سیوٚد گوٚو مُسلمان خط ہٮ۪تھ، ووت بادشاہس برونٛٹھ کن۔ سورُے کینٛہہ کلیئر، خوف و ہراس بغٲر۔ دوٚپمَس، تُہُنٛد کیٛاہ راے؟ دوٚپمَس بادشاہن، دوٚپمَس، لیٖہِو، لیخرج الناس من عبادة العباد إلى عبادة الله، لُکھ کڑوکھ أسۍ چانہِ عبادتہٕ نِش خۄداے سٕنٛدِ عبادتس کُن۔ آنکھوں میں آنکھیں ڈال کر بول رہا تھا۔ تٔمۍ دوٚپ سۄ خوف، دوٚپُن، نہ، یہِ قوم بیٚہہِ نہٕ پتھر، ان میں کوالٹی ہے۔ سمجھ آو؟ گوٚو ییٚتٮ۪ن بادشاہیت نہ آسٕنۍ ٲس دراصل اکھ وجہ یہِ تہِ کہِ یِہٕنٛز فطرت کیٛاہ روزِ؟ صحیح سلامت۔ تہٕ خیر، یہِ گوٚو نۄقطہٕ اکھ ییٚتٮ۪ن، یہِ ہوو مےٚ صرف پس منظر وۄنۍ، اکھ جگرافِکل لوکیشن۔ وۄنۍ چھِ سیرت سمجھنہٕ خٲطرٕ چھِ کینٛہہ نۄقطہٕ سمجھِنۍ بیٚیہِ تہِ کینٛہہ ضروٗرت، تِم سمجھاو بہٕ ییٚتھس پَتہٕ سٹیپ باے سٹیپ، تِم سمجھِو تُہۍ اصل پٲٹھۍ۔ نمبر 1، گۄڈٕ تُلہٕ بہٕ جغرافیہ۔ تُہۍ مہ گٔیِو بور۔ جغرافی حالت کیٛاہ ٲس عربس؟ جغرافِکلی، مےٚ ووٚن ٹوپوگرافی، لوکیشن کتٮ۪ن ٲس۔ یہِ چھُ بوٚڑ عنایت کہِ رسول اللہ صلی اللہ علیہ وسلم آے مکس منٛز۔ مکہ تہٕ مدینہ گوٚو یہِ چیٖز۔ یہِ اوس امہِ وقتُک ورلڈُک سینٹر۔ کیٛازِ؟ ڈسٹنس، اگر ییٚتٮ۪ن یِہن پیغمبر، یور واتان واتان کمیونِکیشن گیپ، یور ہیٚکہِ ہا نہٕ وٲتِتھ کویِکلی، مُشکلات گژھِ ہا۔ اگر ییٚتٮ۪ن یِیہِ ہا، یور واتہِ ہا مُشکِلہِ سان۔ مگر پیغمبر آے ییٚتھس، یتھ اوس ایشیاہس کُن تہِ ٹچ، یتھ اوس یورپس کُن تہِ ٹچ، یتھ اوس افریقہس کُن تہِ ٹچ۔ گوٚو سینٹر تَمہِ ساتہٕ عربیَس منٛز۔ یہِ اوس بٔڑ بار کوالٹی اکھ، بوٚڑ بار پلان، اللہ تعالیٰ سُنٛد تخلیٖقی پلان اکھ۔ نمبر فسٹ، یہِ گوٚو گۄڈنیُک پوینٹ۔ جغرافِکل لوکیشن ٲس تتٮ۪ن تتھ کہِ ژۄپٲرۍ ٲس ایزی ایکسیس ٲس باقٕے علاقن دعوت خٲطرٕ۔ Number first. Number second, سیاسی، یہِ تھٲیزیو پوٗرٕ یاد نۄقطہٕ۔ سیاسی احوال، یہِ کوٚر مےٚ آلریڈی تھوڑا سا بیان، بہٕ کرٕ بیٚیہِ اَکہِ لَٹہِ بیان یہِ، تاکہِ تۄہہِ ترِ فِکرِ سیرت کیٛاہ نۄقطہٕ چھِ۔ عربٕچ پالٹِکس کِژھ ٲس؟ گۄڈٕنِچ کَتھ کہِ اَتہِ اوس نہٕ بادشاہ کٕہٕنۍ، گوٚو اَتہِ اوس نہٕ بادشاہی نظام اوس نہٕ عربس منٛز کِہیٖنۍ۔ تیٚلہِ کِتھ پٲٹھۍ ٲسۍ عربس منٛز پکان لُکھ؟ تیٚلہِ کِتھ پٲٹھۍ ٲسۍ یِم روزمرہ زندگی گُزاران؟ تیٚلہِ آسہِ ہا کٲنٛسہِ ظُلُم گژھان تہٕ سُہ کِتھ پٲٹھۍ کرِ ہا پانس مُقابل؟ تیٚلہِ آسہِ اَتہِ آسہِ قبیٖلہٕ سسٹم۔ قبیٖلس اوس آسان پنُن ہیڈ، تٔمِس ٲسۍ شیخ ونان۔ تٔمِس شیخس اوس برابر آسان پاور لایک اے کنگ۔ تٔمِس شیخس، سُہ شیخ اوس نہٕ آسان موروثی کینٛہہ، أمِس اوس مول شیخ، نہ۔ ییٚمِس پریزنٹ کوالٹی آسن، سخاوت، بہادری، شعوٗر، تٔمِس ٲسۍ تِم کوالٹی وٕچھان۔ گوٚو اَتہِ اوس قبیٖلہ راج۔ قبیٖلہ مطلب گوٚو شیخس اوس راج۔ یہِ شیخ سمجھِو تُہۍ، کیٛازِ مےٚ کَرے اوترٕ کوسچن تۄہہِ طائفس مُتعلِق، مُمکِن چھُ ییٚتٮ۪ن ہٮ۪کہٕ بہٕ سُہ کلیئر کٔرِتھ۔ گوٚو یہِ گوٚو قبیٖلہ اکھ قبیٖلہٕ، یہِ گوٚو بیٛاکھ قبیٖلہٕ، یہِ گوٚو بیٛاکھ قبیٖلہٕ، بیٚیہِ گٔے لۄکٕٹۍ لۄکٕٹۍ قبیٖلہٕ۔ یَتھ اوس آسان شیخ ہیڈ، یَتھ تہِ گوٚو شیخ ہیڈ، یَتھ تہِ گوٚو، یہِ گوٚو بنو سلیم، یہِ گوٚو بنو امیہ، یہِ گوٚو بنو کلاب، ایگزامپل۔ یِم گٔے باقٕے باقٕے اورٕ یور۔ شیخ اوس آسان ہیڈ۔ شیخس کۭتیاہ پاور آسان اَسہِ؟ چوٗنٛکہِ اَتہِ چھُ گۄڈٕنیُک لفظ چھُ پروٹیکشن، پناہ وَنان چھِ أسۍ، پناہ، پروٹیکشن۔ یہِ اوس شیخس پانس آسان اتھس کیتھ۔ سمجھو ٹھیٖک پٲٹھۍ نۄقطہٕ، کیٛازِ مےٚ چھُ تران، یہِ چھِ سوسایٹی، اَسہِ چھِنہٕ تران فِکرِ پنٕنۍ نۄقطہٕ چیٖز۔ یُس قبیٖلُک شیخ آسان اوس، أمِس اوس آسان، سپوز، یَپٲرۍ چھُ کھنہٕ بل، یور گوٚو برابر یجبور یا یوٚتام یا یور یوٚتام، یہِ علاقہٕ گوٚو، یَتھ منٛز أمِس گُرۍ وُرۍ تہِ آسان ٲسۍ، اوٗنٹ آسان ٲسۍ، یہِ سورُے علاقہٕ آسان اوس أکِس بنو سلیم قبیٖلس پنُن۔ اَتھ اوس آسان پَنُن شیخ۔ شیخس اوس پَنُن کیمپ آسان، پَنُن خیمہٕ آسان یا پَنُن مکان کیٛاہ اوس آسان پننہِ روزمرہ۔ صحراہَس منٛز ٲسۍ ٹینٹ آسان، عربَس منٛز ٲسۍ مکانات آسان، سیٹلٕڈ پیپل۔ تہٕ أمِس اوس پَنُن پاور آسان، أمِس اوس رٲچھ آسان ٹھیٖک پٲٹھۍ پَنُن سورُے سیکورٹی سورُے کینٛہہ۔ یُس تہِ کانٛہہ شخص اَتھ قبیٖلَس منٛز اَژِ ہے کاربار کہِ ذٔریعہٕ یا بیٚیہِ کُنہِ کامہِ خٲطرٕ، تٔمِس ٲس نہٕ علاقَس منٛز ایکسیس توٚتام کینٛہہ، یوٚتامَتھ نہٕ شیخ تٔمِس پٔرمِشن دِیہِ۔ یہِ چھُ وٕنکیٚس تہِ سُے روٗل ورلڈَس منٛز، تۄہہِ چھو پَتہ یہِ۔ تُہۍ یَتھ تہِ کنٹری گٔژھِو، تُہۍ چھِو تَتہِ پاسپورٹ ہیوٚت نہٕ ویٖزا ضوٚرَتھ۔ تُہۍ گٔژھِو، تَتہِ چھِ ایمبیسی، تَتیُک ایمبیسڈر دِیہِ لیکھِتھ، یہِ آسہِ سٲنِس مُلکَس منٛز، اَدٕ ہیٚکِو تور گٔژھِتھ تُہۍ۔ سُہ اوس برابر سُے روٗل آسان آلموسٹ۔ خیر، شیخ اوس دِوان پٔرمِشن، آ، أمِس دِیِو اِجازت، کٔرِن سا کاربار کیٛاہ، یا یہِ چھُ مےٚ خاص نفر، تیٚلہِ ٲسِس خاصٕے سمجھان تِم تہِ۔ اگر دَپن نہ، یور چھُ اِجازت کِہیٖنۍ، تہٕ سُہ اوس واپس گژھان۔ یہِ گوٚو اکھ نۄقطہٕ۔ دوٚیِم نۄقطہٕ، شیخ اوس آسان یوٗت لِبرل ماینڈ، نہ سا کانٛہہ تہِ دیٖن میانہِ قومہٕ منٛز کانٛہہ تہِ دی کٲنٛسہِ پناہ، مےٚ تہِ چھُ قبوٗل تی۔ کانٛہہ تہِ دی پروٹیکشن، مےٚ تہِ چھُ قبوٗل۔ گوٚو تِمو اوس اختیار تھوٚومُت ہر کٲنٛسہِ، یُس تہِ کٲنٛسہِ پناہ دی۔ وٕچھِو نۄقطہٕ کتہِ ترِ فِکرِ وۄنۍ تۄہہِ۔ ییٚلہِ صلح حدیبیہ گوٚو، صلح حدیبیہ گوٚو، پیغمبرو ووٚن حضرت ابوبکر صدیق رضی اللہ عنہ، ژٕ وۄتھ تہٕ ژٕ دِ مکس منٛز نظر، تتہِ چھِ اَسہِ مُسلمان کینٛہہ بٲے تتہِ کمزور۔ کیٛازِ صلح حدیبیہ ییٚلہِ گوٚو، پتہٕ پیوٚو مُسلمانن مکہ نٮ۪بر 11 کِلوٗمیٖٹر رُکُن۔ تِمن دیُتُکھ نہٕ مکہ اندر اژنہٕ، تِمن پیوٚو تتی پٮ۪ٹھ واپس گژھُن۔ مگر توتہِ ووٚن پیغمبر، دوٚپُکھ، توتہِ ہیٚمو خبرا یوٚتَن وٲتِتھ پننٮ۪ن کٕمن؟ تِمن سٲتھین۔ تِمو دوٚپ حضرت ابوبکر صدیقس، وۄتھ سا ژٕ گژھ۔ تٔمۍ مون نہٕ گژھُن۔ مون مطلب کیٛاہ؟ تٔمۍ دوٚپ، مےٚ چھَنہٕ یہِ کیپیسٹی، کیٛازِ میون قبیٖلہٕ یُس مےٚ پروٹیکٹ کرِ اَتہِ، مےٚ گژھِ اَتہِ پروٹیکٹ کرُن کانٛہہ۔ قبیٖلہٕ راج چھُنہٕ، مےٚ کرِ نہٕ کانٛہہ پروٹیکٹ، بہٕ ہٮ۪کہٕ نہٕ گٔژھِتھ۔ یِہوٚے سوال کوٚر حضرت عمرس، تٔمۍ تہِ کوٚر یِہوٚے اعتراض، اَتہِ نہ حظ مےٚ قبیٖلہٕ پناہ دِیہِ ہن۔ پتہٕ کُس گوٚو؟ حضرت عثمان۔ تٔمِس آو پنُن پیوٚتُر بوے، تٔمۍ تھوٚو پننِس ہۄتھ پٮ۪ٹھ، أمِس پروٹیکشن میٲنۍ۔ سۄ کس ہٕنٛز ٲس؟ سورُے بنو امیہ قبیٖلٕچ پروٹیکشن۔ گوٚو سٲری بنو امیہٕکۍ تلوار آسہٕ اس کے کنٹرول پر۔ آوا سمجھ تۄہہِ؟ یِتھے پٲٹھۍ ییٖتِس کالس حضرت ابو طالب اوس زِندٕ، تیٖتِس کالس کوٚر نہٕ حملہٕ کرنٕچ کوٗشِش قریشن۔ کیازِ؟ ابو طالب اوس قبیٖلُک ہیڈ۔ تِم آیہِ گۄڈٕ قبیٖلہٕ کِس ہیڈ سٕے نِش۔ تُہۍ ییٚلہِ پٔرِو دعوتُک منہج، دعوتُک مراحل، تِم کوٚت آیہِ گۄڈٕ؟ ابو طالبس نِش۔ ابو طالبس دوٚپُس، بہٕ چھُس بُڈٕ، مےٚ مہ تَن تہٕ سِتم وٕنکٮ۪ن تُلِتھ، بہٕ چھُس کمزور اِنسان اکھ۔ ییٚلہِ وٕچھُن پیغمبر سُنٛد یوٗت، مطلب، جوش تہٕ بڑٕ فرم آسُن، أمِس نیر کر، ژےٚ چھُ اختیار میون۔ گوٚو تٔمِس ابو طالب سُنٛد پٔرمِشن، ابو طالبن پانہٕ مُسلمانٕے، مگر شیخ روٗل مُطابق تسُنٛد یِم تہِ جوان تتھ قبیٖلس منٛز چھِ، یعنی ییٖژٕ تلوار چھِ، یوٗت ایمنِشن، سورُے چھُس انڈر کنٹرول ابو طالب۔ ابو طالب دپہِ، محمدس چھُ مدد کرُن صلی اللہ علیہ وسلم، سارنٕے چھُ کرُن۔ تُہۍ تٔمِس اتفاق چھِوا کران تَمہِ دعوتس یا اختلاف چھِوا کران، ارریسپیکٹِو آف that things. آو تۄہہِ شیخ سمجھ، قبیٖلہٕ سمجھ کیٛاہ چھُ؟ امہِ پتہٕ ییٚلہِ ابو طالب گُزران چھُ، پتہٕ کُس بنان قبیٖلُک ہیڈ؟ ابو لہب۔ ابو جہل نہ واتہِ کِہیٖنۍ۔ ابو لہب۔ ابو جہل اوس نہٕ پیغمبر واتان کِہیٖنۍ حض۔ سُہ اوس خالد بن ولیدس پیٚتر۔ تہٕ امہِ پتہٕ بنیو ابو لہب۔ ابو لہب اوسا پیغمبرس سپورٹر؟ ما اوسُے۔ قدرتی تسٕنٛز پروٹیکشن ٲس نہٕ پیغمبرس کِہیٖنۍ، پیغمبر درٛاو پروٹیکشن ژھانٛڈنہِ طائف۔ اگر طائفس منٛز طائفٕکۍ شیخ ویلکم کرِہن، طائفس منٛز کرِہن طائفٕکۍ شیخ ویلکم، تیٚلہِ اوس بہتریٖن مہمان طائفس منٛز سٲرسٕے پکان پیغمبر۔ تتہِ کیو شیخوٕے مون نہٕ رسول اللہ صلی اللہ علیہ وسلم، قبیٖلٕکۍ شیخن۔ آباش تہٕ آوارو لایہِ کنہِ۔ اگر ہُمۍ کریاو اوکے، کٔمۍ؟ شیخن۔ پتہٕ ییٚلہِ پیغمبر واپس آیہِ، وۄنۍ ما ژایہِ واپس، ژایی نہٕ مکہ۔ تِم چھِ سوزان قبیٖلہٕ کٮ۪ن شیخن شیش، ہے، مےٚ دیٖتو پروٹیکشن۔ کیٛازِ عربس باسان اوس پروٹیکشن چھِ فخر۔ تِم ٲسۍ نہٕ رُکاوان پروٹیکشن، تِم ٲسۍ غٲرت منٛز، پتہٕ چھِ وَنان غیرت۔ پٔزۍ پٲٹھۍ منٛگو گژھِ پروٹیکشن، بہٕ دِمس۔ مگر حالت ٲس پیغمبرس خٲطرٕ تِژھ، أکِس مانان سُہ تہِ نکار، بیٚیِس کران نکار۔ تُہۍ پٔرِو حدیثن منٛز، انتہٲیی تکلیف دہ چھُ سُہ وقت، ییٚلہِ طائفُک واقعہ۔ امہِ سببہٕ نہٕ کینٛہہ کہِ تِمو لایہِ کَنے ہوت، نہ، نہ، نہ۔ تَمہِ کھۄتہٕ خطرناک اوس یہِ، کانٛہہ اوس نہٕ پروٹیکشن دِنہٕ خٲطرٕ تیار، گژھِ کوٚت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ، this was the law of the time. یعنی اندر اَژِ ہن مکس منٛز، دعوت دِہن نا، کینٛہہ کرِہن نا، مگر گۄڈٕ چھَنہٕ اینٹری اندر رسول اللہ صلی اللہ علیہ وسلمس۔ ساروی کھۄتہٕ یہِ حض یہِ، سُہ مُشکل حالت ٲس رسول اللہ صلی اللہ علیہ وسلم تَمہِ ساتہٕ۔ تکلیف دہ واقعہ چھُ پیغمبرس یاد، زبردست تکلیف دہ، بار بار چھُ کران۔ اتہِ کٔرٕن پتہٕ شیش، پتہٕ سوٗزُن مطعم بن عدی شیش، سُہ اوس تھوڑا لِبرل ماینڈڈ۔ سُہ اوس، کانٛہہ چھُنہٕ آسان نفرس، دوٚپمَس، ہے، تَلہ مذہب کیٛاہ چھُ، توتہِ خٲر پٲٹھا کرِ ٹھیٖک ٹھاک پٲٹھی۔ سُہ تٔمِس، تٔمۍ دوٚپ، تٔمِس وَلہٕ بہٕ دِمہٕ پروٹیکشن۔ تٔمۍ تُلۍ پنٕنۍ بچہٕ سۭتۍ، کعبس منٛز کوٚرُن اعلان، محمدس چھِ میٲنۍ پروٹیکشن۔ غٲرت۔ یوٗت اوس پیغمبرس پتہٕ امہِ یاد ییٚمِس مطعم عدی سُنٛد۔ ییٚلہِ بدرس منٛز قۭدۍ گٔے واریاہ، 70 نفر گٔے قۭدۍ قریشٕکۍ، تتٮ۪ن پیوٚو پیغمبرس، دوٚپنکھ، اگر مطعم بن عدی زندٕ آسہِ ہے، پتہٕ سوزِ ہے مےٚ شیش، 70وے ترٛاوہاس یَلہٕ وٕنکٮ۪س۔ This was the rule of the sheikh. یہِ آوا سمجھ تۄہہِ میٲنۍ کتھ؟ یہِ اوس، یِہوٚے لا اوس اپلاے کران پیغمبر صلی اللہ علیہ وسلم۔ امی آیہِ پکان اوس۔ سُہ ما کرِ کالے بریک لا؟ یِمے لا گٔے پتہٕ سٲری دھیرے دھیرے طریقے، پَیی چھَنہٕ کٲنٛسہِ بریک کپٲرۍ گٔے یِم لا، یہِ بنیو یونایٹ اکھ چیٖز۔ گوٚو قبیٖلن ہٕنٛدۍ سٲری لا کیٛاہ گٔے؟ بریک۔ سُہ بنیو سینٹرل لا، سُہ بنیو سینٹرل پاور۔ بیٚیہِ چھُنہٕ کٲنٛسہِ پَیی یہِ کر گوٚو سٹارٹ۔ یہِ تو کمال ہے۔ وٕنکیٚس چھِ مُسلمان 60 مُلُک۔ کٔرتن یِم سٲری سرنڈر أکِس خٲطرٕ، کَرِ نا؟ یہِ چھِ بٔڑ کَتھ، اگر مُسلمانن یہِ کالٹی آسہِ، اَسہِ اوس نہٕ ژھانٛڈنٕے حکوٗمتہٕ تہٕ باقٕے چیٖز۔ اگر یِم تہِ کَرن یِہوٚے قٕصہٕ، اُسوہ ٲس نہ یِہوٚے، سیٖرت ٲس نہ یِہوٚے۔ خیر، تۄہہِ آو گۄڈٕنیُک سمجھ شیخ سُنٛد پوینٹ، شیخ سٕنٛز پاورس کیٛاہ چھِ۔ Number first. گوٚو تیٚلہِ چھُ مطلب شیخس انڈر یُس تہِ اَتھ نوجوان آسان ٲسۍ، تِم نوجوان سٕنٛز تلوار، بہادُری، گُر، ایمنِشن، سورُے اوس انڈر کنٹرول کیٛاہ آسان؟ شیخ۔ شیخ اوس نہٕ مِس یوٗز کران کینٛہہ اَتھ، کیٛازِ یہِ پرمپرا پنٕنۍ آسان۔ نمبر فرسٹ اوس آسان اکھ چیٖز۔ اتہِ اوس نہٕ ہٮ۪کان کانٛہہ شخص آوارٕ تہِ بٔنتھٕے یتھ قبیٖلس منٛز۔ شیخس کرِ اپوز۔ کیٛازِ اگر یِم نفر 50 چھِ یا نفرس 250 چھِ، اکھ نفر دوٚپ، بہٕ مانہٕ شیخ سُنٛد کِہیٖنۍ۔ شامس کوٚت گژھِ؟ شیخ دَپہِ، مےٚ تُج فلٲنِس خالدس، تُج مےٚ پروٹیکشن تھوٚد پنٕنۍ۔ تٔمِس ہیٚکن أتھۍ تھسٕے مٲرِتھ۔ کتٮ۪ن؟ أتھی برونٛٹھ کَنہِ، تٔمِس کَرِ نہٕ کٕہٕنۍ۔ گوٚو، یہِ اوس موتُر زیٖستُک کانٛہہ مسلہٕ اوس، شیخ سٕنٛز پروٹیکشن پناہ۔ آوٕ تۄہہِ سمجھ سسٹم کیٛاہ اوس یہِ؟ Number first. Number second, وۄنۍ اوس کانٛہہ قبیٖلہٕ بوٚڑ، ییٚمِس ٲسۍ 500 جوان، ییٚمِس ٲسۍ 600 جوان، ییٚمِس ٲسۍ 450 جوان۔ یِمن چھِ خٲلِص 30، 20، 50، 70 تہٕ 60۔ یِمن مۄکلایَن شامس تام یہِ کھٮ۪تھ یِم۔ اَتہِ ما اوس بیٚیہِ کانٛہہ پاورا؟ پاور ٲسۍ نا یِمے۔ سمجھ چھا مےٚ کَتھ وَنان تۄہہِ؟ اَتہِ اوس نہٕ ایکسٹرا پاورا بیٚیہِ کانٛہہ۔ وۄنۍ کِتھ پٲٹھۍ اوس روزان، سٹیبلٹی کِتھ پٲٹھۍ روزان اوس؟ یِمن اوس اکھ سسٹم اکھ، سُہ سسٹم تَتھ چھِ وَنان حلیف۔ آ، یہِ چھُ سمجھُن ضروٗری۔ اَمہِ سۭتۍ تہِ گژھن واریاہ مسلہٕ حل اسلامک پولیٹیکل تھاٹٕکۍ۔ حلیف۔ یہِ حلیف کیٛاہ گوٚو؟ حلیف گوٚو فرینڈشپ۔ یہِ اوس کران یہِ قبیٖلہٕ، قبیٖلہٕ وَنہٕ بہٕ یَتھ 1، 2، 3، 4، 5۔ قبیٖلہٕ 1 اوس کران پروٹیکشن ییٚمِس سۭتۍ، حلیفی ییٚمِس سۭتۍ، حلیفی سسٹم۔ یہِ اوس کران ییٚمِس سۭتۍ، یہِ اوس کران یورٕ ییٚمِس سۭتۍ، یہِ اوس کران ییٚمِس سۭتۍ، یہِ اوس کران ییٚمِس سۭتۍ۔ یہِ اوس آسان فُل اختیار۔ ییٚمِس خۄش گژھِ ہا تہٕ سُہ کرِ، ییٚمِس سُہ سُچویشن پوٚٹ رَلہِ ہَس کٲشِر پٲٹھۍ۔ اَتھ حلیفی منٛز کیٛاہ اوس آسان؟ اَتھ حلیفی منٛز آسان بانڈنگ منٛز یہِ طریٖقہٕ کہِ اگر یہِ قبیٖلہٕ 8 چھُ ییٚتھَس، یہِ کَس سۭتۍ رَلیو؟ بنو سلیم 600 سۭتۍ۔ گوٚو یِم چھِ 60 أمِس نفر سۭتۍ۔ گوٚو یِم چھِ وۄنۍ تیٚلہِ 660۔ سمجھ آو تۄہہِ؟ یِم کٔژ چھِ؟ نہ، یِم تہِ 660۔ آوا سمجھ تۄہہِ؟ گوٚو یۄس آسان بانڈنگ، اگر ہسا ژےٚ کری کانٛہہ حملہٕ، یِم میٲنۍ 600 جوان، یِم چھِ ژےٚ سپورٹس سٲری۔ وۄنۍ کُس کرِ حملہٕ ییٚمِس؟ أمِس اوس بیٚیہِ تہِ آسان یورٕ بیٛاکھ قبیٖلہٕ بیٚیہِ زٕ ژور، تِم سٲری ہٮ۪تھ، یِم ٲسۍ بنان 800۔ یا آوا حلیفی سمجھ تہٕ سمجھ؟ گوٚو یِتھے پٲٹھۍ روزُن کنٹرول۔ وۄنۍ کتہِ گژھِ جنگ؟ مسلہٕ۔ ٲسۍ کمزور، عرب کتہِ اوس پاورفُل؟ مےٚ ووٚن نہٕ کُنہِ جایہِ پاورفُل ٲسۍ یِم۔ یِم ٲسۍ اوور آل سورُے عربٕے کمزور۔ یِم اوس آرگنایزڈ کانٛہہ سسٹم۔ عربٕے اوس سورُے کمزور۔ یِم ٲسۍ پانہٕ ؤنۍ اکھ أکِس خٲطرٕ پاورفُل۔ یِم ٲسۍ نہٕ ہٮ۪کان کُنہِ تہِ حُکمس لٔڑِتھ کِہیٖنۍ۔ یہ تو اسلام کی دین ہے، جس نے اس کو یہ بھی ختم کروایا اور یہ بھی۔ یہ تو اسلام کا، یہ تو سیرت پڑھا رہا ہوں میں آپ کو۔ یہی تو کمال ہے نا سیرت کا، یہی تو رحمت کا ہے۔ یِم نہٕ ہٮ۪کان ٲسۍ کٲنٛسہِ پوٗچھتھٕے، یمن اوس اوٚڑ پیوٗنٛت۔ یمنس تہِ پوٗچھ نہٕ سورُے ییٚمہِ ساتہٕ عربی قریش۔ یِم کیٛاہ پوشن ساسانی ایمپائرس، یِم کیٛاہ پوشن یِمن؟ یِم ٲسۍ سمجھان یِمن، یِم ایرٲنۍ ٲسۍ سمجھان یِمن بنجٲرۍ۔ یِم ٲسۍ نہٕ کِہیٖنۍ سمجھان، ناو ہٮ۪نس لایق نہٕ عربس سمجھان، کچھ بھی نہیں۔ تَمہِ ساتہٕ یِمن کیٛاہ آرگنایزڈ فوج آسہِ؟ یِم ٲسۍ بہادُر اکھ أکِس مُقابلہٕ، پانہٕ ؤنۍ مُقابلہٕ۔ یِم ہیٚکن نہٕ کُنہِ سٹرانگ پاورس لڑٲے کٔرِتھ کینٛہہ۔ No, not at all. ان کی حیثیت اس نہیں تھی۔ تہٕ خٲر، بہٕ کرٕ بیٚیہِ حلیفی سسٹم، کرٕ بہٕ بیٚیہِ پوینٹ کلیئر۔ گوٚو، ییٚلہِ حلیفی سسٹم اوس سمجھُن، یہِ چھُ سمجھُن نۄقطہٕ ٹھیٖک پٲٹھۍ۔ اگر یُتُے تۄہہِ کلیئر گژھِ، مےٚ باسان، یہِ راتھ چھِ مُکمل ٹھیٖک گژھِ۔ آ، کیٛازِ اَتھ منٛز چھِ مسلہٕ کینٛہہ اَسہِ۔ حلیف گوٚو، تیٚلہِ توٚر فِکرِ، یِتھ پٲٹھۍ چھُ اکھ پاور چھُ یہِ، اکھ پاور چھُ یہِ۔ ٹھیٖک چھا؟ ییٚتٮ۪ن چھِ قبیٖلہٕ زٕ، قبیٖلہٕ زٕ۔ یہِ گوٚو پاور A، یہِ گوٚو B، یہِ گوٚو پاور C تہٕ یہِ گوٚو D۔ ییٚمِس چھِ بانڈنگ ییٚمِس سۭتۍ، ییٚمِس چھِ بانڈنگ ییٚمِس، اَتھ وَنان حلیفی سسٹم۔ یہِ آو سمجھ تۄہہِ؟ یہِ بانڈنگ کیٛاہ چھِ؟ یہِ بانڈنگ چھِ یِتھ پٲٹھۍ کہِ ییٚمۍ سُنٛد فوج چھُ ییٚمۍ سُنٛد، ییٚمۍ سُنٛد چھُ ییٚمۍ سُنٛد، ییٚمۍ چھُ ییٚمۍ سُنٛد۔ وۄنۍ چھِ یِم زٕ قبیٖلہٕ، ٹھیٖک چھا؟ یِم زٕ قبیٖلہٕ، بہٕ سمجھو ایگزامپل ڈائریکٹلی، کیٛازِ یہِ گژھِ مےٚ تیٚلہِ مُشکِل پتہٕ نوٚو بناوُن گرٛاف اَتھ۔ وٕچھِو قبیٖلہٕ، ییٚلہِ پیغمبر شیٚیِمہِ ہجری منٛز صلح حدیبیہس منٛز گوٚو یِتھ پٲٹھۍ کہِ اَکہِ طرفہٕ اوس رسول اللہ صلی اللہ علیہ وسلم، یعنی مدینہ ریاست، اَکہِ طرفہٕ اوس رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ طرفہٕ کٕم ٲسۍ؟ قریش۔ یِم سمکھے یِکوَٹَے۔ یِہُنٛد اوس عمر بن سہیل نُمٲیِندٕ، ییٚمیُک نُمٲیِندٕ اوس پانَے رسول اللہ صلی اللہ علیہ وسلم۔ یِمن گٔے پانہٕ ؤنۍ ٹرٛیٖٹی، یِمن گٔے پانہٕ ؤنۍ معاہدٕ، أسۍ ہسا کرو یہِ چیٖز۔ سٲری معاہدٕ پوینٹ آیہِ بوزنہٕ کٕہٕنٛدۍ؟ قریشٕکۍ۔ یہِ یِمو ووٚن تہٕ تی مون پیغمبرو۔ ہے نسا، یور دِمہون نہٕ اندر اژنہٕ کِہیٖنۍ۔ کوٚت؟ کعبس منٛز۔ ییٚلہِ کہِ دِوان ٲسۍ یِم کٲنٛسہِ تہِ اژنہٕ، ییٚمِس احرام لٲگِتھ آسُن اوس۔ یِمن اوس پنٕنۍ سۄ ریٖت اکھ، اگر مٲلۍ سُنٛد قٲتِل تہِ آسہِ احرام لٲگِتھ، سُہ رُکاوہون نہٕ کعبہ نِش۔ یوٗت اوس یِمو تھوٚمُت پنُن جایہِ برٛاڈ سۄ فلیکزِبِلٹی۔ مگر اسلامٕچ ضد ٲس ییٖژ، یِمو دیُت نہٕ اژنَے مدیٖنہٕ کٮ۪ن مُسلمانن تور۔ یہِ ٲس یِہٕنٛز ضد، یہِ ٲس یِہٕنٛز اروگنس۔ سمجھ چھا یِوان؟ پیغمبر ووٚن، چلو، یہِ تہِ گوٚو صحیح، نہ حظ، تُہۍ چھِو واپس نیرُن۔ ییٚلہِ وۄنۍ نَوِ ؤری یِیِو، خٲلِص ترٛٮ۪ن دۄہن، سامان چھُنہٕ سۭتۍ اَنُن کِہیٖنۍ، یہِ ہسا یہِ تہِ قبوٗل۔ اگر کانٛہہ مکہ منٛز مُسلمان بٔنِتھ تۄہہِ نِش آو، کیٛاہ ہجرت تَمہِ ساتہٕ لٲزمی، اَسہِ چھُ واپس دیُن۔ اگر کانٛہہ مدیٖنہٕ منٛز کانٛہہ اَسہِ کُن آو، واپس دِمہٕ ہون نہٕ کِہیٖنۍ، بس تہِ تہِ قبوٗل۔ یہِ گوٚو واریاہ مُشکِل صحابہ کرامن تَمہِ ساتہٕ۔ غیرت پنٕنۍ، ہُم تہِ ٲسۍ قریشی، یِم تہِ ٲسۍ قریشی، یِم ٲسۍ نہٕ کمزور کینٛہہ۔ اَمہِ ساتہٕ چھُ گۄڈٕنِکہِ پھِرِ کوٚرمُت تیز گُفتار عمر بن خطابن، تہٕ پتہٕ عمر بھر تتھ صدقہٕ دِوان۔ سُہ اوس أمِس غیرت تَمہِ ساتہٕ۔ اَمہِ ساتہٕ چھِ گۄڈٕنِکہِ پھِرِ کینٛہہ بدزُبٲنی کٔرمٕژ فٔسٹ ٹایم حضرت ابوبکر صدیقن۔ بڑٕ عجیٖب، ژٕ ہٮ۪کھ نہٕ ؤنتھٕے وٕنکیٚس۔ تِژھ بدزُبٲنی کٔرمٕژ تٔمِس، کیٛاہ ناو، عروہ بن ثقفیَس سۭتۍ تَمہِ ساتہٕ۔ کیٛازِ تِمن گوٚو تیوٗت مُشکِل تَمہِ ساتہٕ سُہ۔ تہٕ خیر، یہِ گوٚو اَمہِ ساتہٕ، یِم گٔے پانہٕ ؤنۍ ٹرٛیٖٹی۔ البتہٕ بیٛاکھ پویِنٹ گوٚو حلیٖفی سمجھاوُن چھُ مےٚ۔ اَتٮ۪ن ٲسۍ زٕ قبیٖلہٕ مکس منٛز تہِ۔ أکِس ناو اوس بنو خزاعہ، بیٚیِس ناو اوس بنو بکر۔ بنو بکر تہٕ بنو خزاعہ ٲسۍ زٕ قبیٖلہٕ۔ ٹھیٖک چھا؟ یِم ٲسۍ پانہٕ ؤنۍ ژون اکثر۔ بنو خزاعہس اوس تھوڑا انکلینیشن کٲفی کمن سۭتۍ؟ مُسلمانن سۭتۍ۔ کیٛازِ خلیل خزاعہ سٕنٛز رشتہٕ دار اوس پیغمبرس نا، تَمہِ ساتہٕ تِہنٛز کوٗر ٲس، پتہٕ ٲس یِمن ہمیشہِ ہمدردی پیغمبرس سۭتۍ۔ فاینلی ٲسۍ مُسلمان تہِ بنیمٕتۍ أنٛدرٕ واریاہ کینٛہہ لُکھ۔ تِمو کٔر حلیٖفی بانٛڈ، تِمن دوٚپُکھ، تُہۍ کَمیُک فرٛٮ۪نٛڈ بٔنِو؟ وٕنکیٚن ہسا بنے بٔڑۍ زٕ پاور گٔے تیار۔ اَتہِ اکھ گوٚو مدیٖنس منٛز پاور تیار مُسلمانن ہُنٛد، بیٛاکھ چھُ آلریڈی قریشُک پاور تیار۔ تُہۍ چھِو لۄکٕٹۍ زٕ قبیٖلہٕ، یِمن چھُنہ کٲنٛسہِ نہ کٲنٛسہِ سۭتۍ روزُن۔ خزاعی کس سۭتۍ روٗدۍ؟ بکر کس سۭتۍ روٗدۍ؟ یہِ سمجھو پوٗرٕ یہِ نۄقطہٕ۔ گوٚو یِم روٗدۍ یَتھ سۭتۍ۔ کلیئر؟ یِم ٹرمز کنڈِشن یِمن چھِ پانہٕ ؤنۍ، تِم گژھن سیم اپلاے کٕمن پٮ۪ٹھ؟ کلیئر؟ خیر، مسلہٕ گوٚو، راتھ کیُتھ کوٚر حملہٕ بنو بکرن، تٔمۍ مٲرۍ 19 نفر یِہِنٛدۍ بنو خزاعہٕکۍ۔ ٹھیٖک۔ تتھ منٛز چھُ ژوٗرِ ژوٗرِ مدد کران تِمن عکرمہ بن ابو جہل، دِوان تلوار تہِ کینٛہہ تتھ منٛز ژوٗرِ ژوٗرِ راتھ کیُتھ۔ خیر، اَسہِ چھُنہٕ تتھ غرض کِہیٖنۍ۔ خزاعی نفر اوس صُبحس سُلی، سُہ ووت کوٚت؟ سُہ کس نِش کرِ فریاد؟ پیغمبرس، أسۍ حظ چھِ چٲنۍ پروٹیکشن۔ گوٚو پیغمبرس چھا لٲزمی تٔمِس اتھ منٛز مدد کرُن؟ وعدٕ چھُنہ تی؟ پیغمبرس ییٚلہِ ووت، سُہ ووت اور، ییٚتہِ بوٗز ابو سفیانن، تٔمِس توٚر فِکرِ ڈگری آف ڈینجر چھِ خطرناک۔ سُہ دوریو فاسٹ، ووت مدیٖنہ۔ سُہ ووت، ووتیو۔ تٔمِس کیٛاہ توٚر فِکرِ؟ راتھٕے کریٛاو معاہدٕ، مُسلمان چھِ وٕنکیٚن پاورس منٛز۔ یہِ انڈر ریئلایز، کیٛازِ تٔمۍ اوس جنگِ بدر تہِ ہورمُت قریب قریب، تٔمۍ اوس جنگِ اُحد تہِ ہورمُت، تٔمۍ اوس جنگِ احزاب تہِ قریب قریب ہورمُت۔ احزابن پھُٹرو تِمن کمر سورُے کینٛہہ۔ تٔمِس ٲس نہٕ ہٮ۪متھا واپس لڑنٕچ وۄنۍ کِہیٖنۍ۔ تٔمِس توٚر فِکرِ، پیغمبر چھُ پرچار سٹرانگ گژھان دۄہ کھۄتہٕ دۄہ۔ تہٕ خٲر، ابو سفیان اوس ہیڈ قریش تَمہِ ساتہٕ، سُہ گوٚو فوراً کوٚت ووت؟ مدیٖنہ۔ اَتہِ چھُ وَنان یِمن، ہے، یِتھ پٲٹھۍ مسلہٕ چھُ، اَسہِ نہ سا تَتھ سۭتۍ کِہیٖنۍ۔ اَسہِ چھُنہٕ یِمن سۭتۍ، اَسہِ نہ سا کوٚر اَتھ منٛز کٕہٕنۍ مُداخلت۔ یہِ گوٚو گۄڈٕ أکِس نِش، پَتہٕ بیٚیِس نِش، لمبی کہانی، پَتہٕ ییٚلہِ کِہیٖنۍ نہٕ، پَتہٕ کوٚرُس کٲم، پیغمبرس سوٗز تٔمِس جواب۔ دوٚپمَس، اوپشن چھِ ترٛےٚ۔ اکھ اوپشن چھُ یہِ کہِ یِم نفر موٗدۍ، بہر صوٗرت موٗدۍ 19 نفر، یِمن 19 نفرن ہُنٛد دیُنٲیِو بلڈ منی، خوٗن بہا، پینلٹی۔ بنو بکرس دٔپِو دِیِو، پتہٕ تُہۍ مدد کٔرۍتو، تُہۍ چھِو فرینڈ، اَسہِ چھُنہٕ اعتراض تَتھ منٛز، تُہۍ رٔلِتھ مِلِتھ دِیِو یِمن یہِ خوٗن بہا، یہِ تۄہہِ یِمن کھسہِ، تُہۍ کٔرِو یِم رٲضۍ، یِمن کیٛاہ دِیِو؟ چھُنہ پٔزۍ پٲٹھۍ موٗدۍ نا یِم نفر، راتھ کیُتھ مٲرۍ نہٕ، جنگ ما گوٚمتُے چھُ، یہِ چھُنہ جابرانہ حملہٕ گوٚمُت۔ یہِ دیُنٲیِو، یہِ چھُ گۄڈٕنیُک شرط، گوٚو خوٗن بہا۔ وارٕ بوٗزِو، یِتھ پٲٹھۍ ترِ فِکرِ تۄہہِ خلیفہٕ کیٛاہ اوس۔ ٹھیٖک؟ اگر نہٕ خوٗن بہا دِیِو، تیٚلہِ کٔرِو تُہۍ کٲم، تُہۍ ژٔٹِو بانڈِنگ یِمن سۭتۍ۔ أسۍ زانو تہٕ مۄکلیو مسلہٕ، تُہۍ کیٛاہ تیٚلہِ یِمن سۭتۍ تیٚلہِ غرض؟ کیٛازِ بہر صوٗرت چھِ یِم قاتل، نفر چھِ یِہِنٛز لاشہِ موٗجوٗد، یِمو چھِ وٕچھمٕتۍ یِم سورُے کینٛہہ۔ تیٚلہِ ژٔٹِو بانڈِنگ، تیٚلہِ کٔرِو حلیفی ختم۔ کَتھ سۭتۍ؟ بنو بکرس۔ تُہۍ چھِو اَسہِ نِش سیف، سون بانڈ چھُ تَمہِ پَتہٕ تُہۍ ٹھیٖک۔ اِنشاء اللہ ٹھیٖکٕے۔ تُہۍ چھِو تَران فِکرِ پُلٹِکل سایڈ ٹٔرمٕز؟ تُہۍ تہٕ أسۍ چھِ ٹھیٖک، اَسہِ چھُنہٕ تۄہہِ سۭتۍ غرض کِہیٖنۍ، یِم اَسہِ ٹٔرمٕز کَران چھِ برابر سٹینڈ تَتھ سۭتۍ۔ اگر وۄنۍ نہ مٲنِو ہُہ تہٕ نہ مٲنِو یہِ، أسۍ چھِ تۄہہِ سۭتۍ یَپٲرۍ کَران صلاح بانڈ، تُہۍ چھِو یَپٲرۍ سانٮ۪ن سۭتۍ کِل کَران، یہِ روزِ نہٕ برقرار۔ اگر نہٕ یہِ تہِ مٲنِو کِہیٖنۍ، اگر نہٕ یہِ تہِ مٲنِو کِہیٖنۍ، تیٚلہِ زٲنۍزیو حلیفی ختم تۄہہِ تہٕ اَسہِ۔ اَتہِ کیٛاہ کنڈِشن گٔے وۄنۍ؟ نہ کوٚر أمۍ یَتھ اعتراف، نہ کوٚرُن یَتھ اعتراف۔ تیٚلہِ کیٛاہ گوٚو آٹومیٹِک؟ حلیفی گوٚو۔ پیغمبرن پانہٕ دوٚپُس، اگر نہٕ مٲنِو، تٔمۍ تھٲے أمِس اوپشنٕز دِتھ۔ اگر سُہ اعتراف کرِ، أسۍ دِمو خوٗن بہا تہٕ اوکے، مسلہٕ ختم، بانڈ چھُ برابر۔ اگر سُہ اعتراف کرِ، أسۍ مۄکلاووکھ یِم اروگنٹ چھِ، بنو بکر ترٛاووکھ یَلَے أسۍ، تُہۍ زٲنِو، تِم زٲنِو، تہِ تہِ مون نہٕ غٲرتن تِمن کِہیٖنۍ، مۄکلیو سُہ تہِ۔ ییٚلہِ یِم زٕ کنڈِشن کِس ٲیٖنس منٛز آٹومیٹِک گوٚو یِمن پانہٕ ؤنۍ بانڈ ختم۔ ییٚلہِ یہِ واپس آو، دوٚپُس تَتہِ سٲتھیو، "کیٛاہ سا کوٚرُتھ تَتہِ؟" دوٚپمَس، "تَتہِ گوٚو مسلہٕ یِتھ پٲٹھۍ۔" دوٚپمَس، "ژےٚ کَلَس رَسُن۔ نہ تھٲوِتھ أسۍ برونٛٹھ کُن، نہ تھٲوِتھ أسۍ پَتھ کُن۔ أسۍ کَروا جنگ کِنہٕ أسۍ کَرو اَمُن، ژےٚ تھٲوِتھ نہٕ کُنہِ لایق أسۍ۔" گوٚو، یہِ گوٚو جسٹِفایڈ خلیفی سسٹم کوٗتاہ سٹرانگ آسان اوس۔ ٹھیٖک چھا؟ یِہے بنے بُنیاد فتح مکہس۔ نتہٕ چھُ بانڈنگ یِمن کلیئر، مگر یِہُنٛد خوٗن بہا۔ بلکہِ کینٛژن رٮ۪وایتن منٛز چھُ یِمن دِتُکھ اجازت تہِ بنو خزاعہس تمہِ ساتہٕ، تُہۍ ہیٚیِو بدلہٕ بنو بکرس۔ یہِ گژھِ تھاوُن یاد۔ یِمن آو اجازت دِنہٕ، کیٛازِ یِمن ہے پنٕنۍ نفر، یِمن ہے کِلر چھِ، ہیٚنکھ نا اجازت۔ یِتھ پٲٹھۍ وٕچھان چھُ، سُہ گوٚو بیٛاکھ پوینٹ، بیٛاکھ پوینٹ، خٲر، یہِ تھاوٕ بہٕ أتھۍ پوینٹ وۄنۍ۔ تہٕ یہِ توٚر تۄہہِ فِکرِ، پُلٹِکل سسٹم کیٛاہ اوس تہٕ یہِ گوٚو اکھ سایڈ۔ ٹھیٖک چھا؟ وۄنۍ چھُ مےٚ تُلُن اکھ پوینٹ، سُہ کُس اکھ تُلہٕ بہٕ؟ مےٚ چھِ زٕ پانٛژھ پوینٹ تُلٕنۍ، وۄنۍ ؤنِو تُہی۔ بہٕ تُلہٕ سوشل، بہٕ تُلہٕ مذہبی، بہٕ تُلہٕ وۄنۍ یِہوٚے، مےٚ باسان ریلِجن، یہِ نہ، اَکُے پوینٹ تُلہٕ بہٕ، ژیر ما گوٚو؟ بہٕ تُلہٕ اکھ پوینٹ وۄنۍ بس، یِم چھِ پانٛژھ شےٚ پوینٹ، یِم مۄکلن شاید راتس کینٛہہ پٲٹھۍ۔ تیٚلہِ چھُ سحرس تام وارٕ کارٕ کرُن زیٖر زٕ کتھ۔ بہٕ تُلہٕ اکھ پوینٹ، سُہ گوٚو، اَکُن چھُنہٕ، باقٕے آسہِ نہٕ پٔرمٕتۍ تہٕ یہِ اکھ آسہِ نہٕ پوٚرمُت شاید کینٛہہ، سُہ گوٚو ادبی۔ ادبی حالت، ادبی، ادب گوٚو لٹریچر۔ کیٛازِ پروڈکشن اوس میٹر کران۔ تِم ہیٚکن پروڈکشن تٔمۍ سٕے شیخس، ییٚمِس تِم زانہِ ہن کرِ ہن۔ عروہ بن مسعود ثقفی یُس اوس، تِمن اوس ثقفیس پانہٕ ؤنۍ تعلقات پرٛٲنۍ روٗدمٕتۍ تِمن۔ یُس عبداللہ لیل یا باقٕے ٲسۍ، تِم ٲسۍ قریشس زیادٕ ریگارڈ دِوان زبردست ثقفین پٮ۪ٹھ۔ کیٛازِ پیغمبرس اوس شاید خیال، یِم چھِ براڈ ماینڈ، یِم ما دِن، مگر تٔمۍ دیُت نہٕ کِہیٖنۍ۔ سُہ اوس قبیٖل، تَتھ اوس ناو، تِم ٲسۍ کَمٕے نفر ٲسۍ تِم۔ ابو جندل اوس تَتھ منٛز، بُسرا اوس تَتھ ناو، مےٚ چھُ یاد پٮ۪وان سُہ تۄہہِ۔ بصیر، ابو بصیر اوس تَتھ منٛز اَکھ شخص، بیٚیہِ اوس ابو جندل، ٲسۍ زٕ نفر تِم۔ تہٕ یِم ٲسۍ نہٕ قبیٖلَس، یِم ٲسۍ وَتہِ منٛزٕے کَتٮ۪ن تام روزان، یِم ٲسۍ نہٕ، یہِ چھُ واریاہ ریئر کیسز۔ سُہ چھُ پٔزۍ پٲٹھۍ تِمن دِتُکھ جسٹِفایڈ۔ تَتھ چھُ لاہ یہِ چیٖز کہِ پیغمبر صلی اللہ علیہ وسلم ییٚلہِ، وَنہٕ بہٕ تۄہہِ یِتھ پٲٹھۍ، پُلٹِکل مسلہٕ تہِ، اِکنامِکل مسلہٕ تہِ لیکھِ یہِ، سُہ تہِ تُلو یِتھَس تیٚلہِ وۄنۍ۔ یہِ کیٛاہ چھُ؟ بیٛاکھ اقتصٲدی مسلہٕ اوس یہِ کہِ یِم ٲسۍ عرب، یِم ٲسۍ تاجر پیشہٕ، یِم ٲسۍ کران تجارت زیادٕ پہمتھ۔ کینٛہہ ٲسۍ کران کٲم، تِم ٲسۍ کران زِراعتس کُن۔ یُس یہِ یپٲرۍ یہِ منٛزٕ منٛزٕ روٗد اوس پٮ۪وان، نیچرل لینڈ، تپٲرۍ اوس کھسان یہِ کھٔزٕر ؤزٕر وغیرہ۔ باقٕے یُس یہِ اوس سِوِلایزڈ ٲسۍ یِم لوٗکھ، یِم ٲسۍ، یہِ گوٚو یمن، یہِ گوٚو شام، تہٕ قریش اوس بوٚڑ بار تاجر اکھ کمپنی اکھ، بوٚڑ بار تاجر اَمہِ ساتہٕ۔ یِم ٲسۍ گژھان قریش، مکہ قریش، یِم ٲسۍ دِوان جوٗن، جُلاے، اگست، یہِ گرم سیٖزن، صیف یتھ ونان چھِ، صیف۔ یِم ٲسۍ صیفُک اکھ موقعہٕ دِوان، کران تجارت، نِوان شام۔ سورُے مال وال تُلان، پتہٕ کاروان ذٔریعہٕ گژھان، پتہٕ تراوان کُنہِ مٲدانس منٛز مال۔ پتہٕ اوس سارنٕے لگان پتہ ہے قریشُک قبیٖلہٕ چھُ، ٲسۍ مال کٕنان۔ پتہٕ ٲسۍ واپس یِوان، کران ریسٹ۔ پتہٕ ییٚلہِ وۄتھِ ہے سردی، پتہٕ ٲسۍ نِوان بیٛاکھ ٹرٛپ کوٚت؟ یمن۔ پتہٕ ٲسۍ اَتہِ تہِ کران تی۔ یمنس اوس یورُک مال یِوان، یتھ اوس یِوان یپٲرۍ رومن ایمپایرُک مال، یِم ٲسۍ کنیکٹِوِٹی کران سٲرسٕے، یِمن اوس کٲفی فٲیدٕ یِوان۔ کٕمن؟ قریشس۔ امیُک تذکرٕ چھُ قرآنس منٛز، لِإِيلَافِ قُرَيْشٍ إِيلَافِهِمْ رِحْلَةَ، رِحلہ گوٚو ٹرٛیول، شِتا گوٚو سردی ہُنٛد، یہِ شِتاء والصیف، یہِ ٹرٛیول اوس یِمن طریٖقہٕ۔ اتھ منٛز کیٛاہ گٔے کٲم؟ جنگِ بدر ترِ فِکرِ أتھۍ منٛزٕے تیٚلہِ۔ مےٚ اوس نہٕ ذہنس منٛز رٹُن یہِ کینٛہہ، وۄنۍ تُلو تُہۍ ٹچ۔ یپٲرۍ اوس پکان کاروان، امہِ ساتہٕ اوس ابو سفیان پکناوان یِہوٚے کاروان واپس وۄنۍ شام پٮ۪ٹھ۔ اتھ کاروانس منٛز اوس آسان سورُے مالِ متاع یِمو لوگمُت، سورُے مٔنی لوگمُت آسان۔ کٕمو؟ قریشو۔ ییٚلہِ واپس پکان چھُ کہِ یپٲرۍ کوٚر پیغمبر صلی اللہ علیہ وسلمو کینٛژن صحابین حُکم، یِمن قریشن رُکٲیِو کاروان۔ قریشن رُکٲیِو کاروان۔ اتھ ٲسۍ مقصد کینٛہہ۔ اکھ مقصد اوس اتھ یہِ کہِ قریش چھُ، یہِ گوٚژھ نہٕ اوور پاور بنُن کینٛہہ۔ اکھ ژلنٲوکھ أسۍ تتہِ، اکھ کٔرٕکھ سٲنۍ پراپرٹی ہڑپ، سیٖز کٔرٕکھ، تہٕ دوٚیِم کتھ، گژھن دۄہ کھۄتہٕ دۄہ اوور پاور، یِم دِن نہٕ ییٚتٮ۪ن تہِ اَسہِ سکوٗن سان بیٚہنہٕ کِہیٖنۍ۔ لہذا یِمن چھُ یہِ کاروان اَپٲرۍ پکان، کاروانُک مال، یِہوٚے چھُ یِہُنٛد مالِ متاع سورُے۔ اگر یِمن یورٕ کینٛہہ چیک گژھِ، یورٕ کانٛہہ چیک گژھِ، یِمن ترِ ڈگری آف ڈینجر، کرن ریئلائز یِم کہِ نہ، اَسہِ پزِ نہٕ مدیٖنس وۄنۍ ٹچ کرُن کیازِ مدیٖنہٕ چھُ اَسہِ برابر گردٕنۍ پٮ۪ٹھ لَتھ تھٲوِتھ۔ یہِ مال چھُ پَکان اَسہِ تھرٛوٗ مدیٖنہ۔ ییٚلہِ یِم ٲسۍ شام پٮ۪ٹھ، مکہ پٮ۪ٹھ کوٚت گژھان ٲسۍ یِم؟ شام۔ یِمن اوس کرُن کرٛاس تھرٛوٗ مدیٖنہ، پٮ۪وان کرٛاس کرُن۔ تہٕ لہذا یہِ چیٖز۔ مگر سوال چھُ ییٚتٮ۪ن یہِ چیٖز، یہِ کٕمن صحابین آو حُکم دِنہٕ؟ مورخین لیکھان شبلی نعمانی، یہِ ہسا دِتُکھ مکہ کٮ۪ن صحابین حُکم، مدیٖنہ کٮ۪ن صحابین دِتُن حُکم یہِ، کیٛاہ تُہۍ کٔرِو سا کاروانس کھلبٔلۍ۔ چوٗنٛکہِ انٹرنیشنل لا مُطابق they deserve، کیٛازِ تِہُنٛدُے مال اوس ضبط کوٚرمُت، کھیوٚمُت، ہڑپ کوٚرمُت کٕمو؟ قریشو امہِ برونٛٹھ۔ اگر یِمو مال کھیوٚو یِمن، وٕنکیٚس چھُ ہُہُنٛد مال دعوت پٮ۪ٹھ، یِم ہیٚکن نہٕ یِمن واپس نِتھ؟ ہیٚکنا کِنہٕ ہیٚکن نہٕ نِتھ؟ گوٚو لہذا یِم چیٖز ٲسۍ تَمہِ ساتہٕ تہِ نارمل منٛز یِوان۔ ییٚلہِ ژٕ میون مال ہڑپ کوٚرُتھ، کیٛازِ تِمو اوس مال جبرن ہڑپ کوٚرمُت سورُے۔ اگر ژےٚ میون مال ہڑپ کوٚرُتھ تَتٮ۪ن مےٚ یَتھ کَتھِ پٮ۪ٹھ بہٕ بَنیوس مُسلمان، باقٕے چھُنہٕ مےٚ گۄناہ کِہیٖنۍ۔ وٕنکیٚس چھُکھ پَکان ژٕ مال ہٮ۪تھ اورٕ۔ تِمن دِتُکھ اِجازت، تُہۍ کٔرِو کھلبٔلِتھ۔ حالانکہِ تِمو کٔر نہٕ تَتھ منٛز، تِم سَمکھے نہٕ پَتہٕ، مگر ہُمن توٚر ڈگری فِکرِ، آیندٕ روٗدۍ تِم تہِ درماہَس منٛز۔ یہِ چھِ پوٚز کَتھا اَکھ چھِ۔ کَر مےٚ دِ وٕنکیٚس۔ آ، بِلکُل، بِلکُل، بِلکُل۔ ٹھیٖک۔ ٹھیٖک۔ یہِ ہسا چھُ تۄہہِ واپس کرُن۔ ہاں۔ اگر مدیٖنُک یی کانٛہہ کوٚت؟ مکہ شریٖف۔ سُہ چھُ کلیئر، ہاں۔ سُہ چھُنہٕ واپس، سُہ ہٮ۪کو نہٕ أسۍ واپس دِتھ کینٛہہ۔ مگر ییٚلہِ پیغمبر صٲب اوس، تِم ٲسۍ یِوان، یِم مکہ کِنۍ ٲسۍ یِوان ہجرت کٔرِتھ مدیٖنہ شریٖف۔ اَمہِ پَتہٕ اوس پیغمبر صٲبُن تِمن دَپان، "تُہۍ نیٖرِو سا ییٚتہِ، کیٛازِ مےٚ چھُ مادٕ۔" ٹھیٖک۔ تِم ٲسۍ أکِس قبیٖلَس منٛز تَمہِ ساتہٕ پناہ نِوان۔ پناہ نِوان۔ ٹھیٖک۔ پَتہٕ ٲسۍ تِم کیٛاہ چھِ اَتھ وَنان؟ حملہٕ کران قریشس راتھ کیُتھ۔ ٹھیٖک، اصلے چھُ۔ تُہۍ چھِو وَنان، یہِ چھا صحیح کِنہٕ غلط؟ یہِ چھُنہٕ یاد کینٛہہ، بشیٖر اوس کینٛہہ ناو، کیٛاہ چھُ ناو پیٚیہِ مےٚ وُنہِ یاد، پیار ژٕ مےٚ۔ سۄ مطلب سوال ما چھُ، تِم کیٛازِ ٲسۍ حملہٕ کران تہٕ پیغمبر کیٛازِ روٗد خاموش؟ یہِ ما چھُ سوال؟ کُس معاہدٕ؟ نہ، ڈائریکٹ نَے بَنہِ، یہِ کَتہِ بَنہِ ڈائریکٹ؟ پیغمبر اوس تِمن، سُہ اوس پیغمبر تِمن آنسریبل مدیٖنس منٛز۔ پیغمبر اگر تِمن رُکاوِ ہے تَتہِ تھَس، تیٚلہِ پھٕٹہِ ہا معاہدٕ۔ بوٗزتھٕ؟ ابو بشیر، مےٚ ژھُن ابو جندل، ابو بشیر نا وَتہِ پٮ۪ٹھ تِم پھسن تَتٮ۪ن۔ میون مطلب چھُ کہِ پیغمبر اوس تِمن معاہدس تابع، مدیٖنس منٛز رُکاوُکھ نہٕ، یِم گٔے واپس۔ اَتہِ پٮ۪ٹھ تِم کوٚت واتن، کیٛاہ روزِ، پیغمبر روزِ تِمن گارنٹر۔ سُہ آیہِ پتہٕ تِم تنگ۔ سُہ چھُ تنگ لۄکُٹ مسلہٕ۔ اصل مسلہٕ چھُ ہُہے کُس؟ بنو خزاعہ 19 نفر قتل کرٕنۍ، یتھ پٮ۪ٹھ تِم پانہٕ ابو سفیان پانہٕ حٲضِر گوٚو۔ ہۄتھ پٮ۪ٹھ گوٚو نہٕ سُہ حٲضِر۔ یہِ چھِ کتھ تیٚلہِ۔ خیر، مےٚ چھُ اصلی پوینٹ ووٚن، اہم پوینٹ اکھ، یہِ مگر مسلہٕ أتھۍ پٮ۪ٹھ کرٕ بہٕ کنکلوٗڈ۔ ادبی حالت، یہِ تھٲیزیو پوٗرٕ یاد، ادبی حالت سمجھزیو اصل پٲٹھۍ۔ ادبی حالت، یتھ پٮ۪ٹھ مےٚ وۄتھِ نہٕ کوسچن تہِ۔ ادب گوٚو لٹریچر، ادب گٔے زبان۔ تۄہہِ وَنہٕ بہٕ سوال اکھ، پتہٕ ترِ اَمہِ سۭتۍ فِکرِ وارٕ کارٕ تۄہہِ۔ تُہۍ ییٚلہِ پران چھِو، قل اعوذ برب الناس، ملک الناس، الہ الناس، چھا ردیف کانٛہہ پران، لفظ رلان؟ انا اعطیناک الکوثر، فصل لربک وانحر، ان شانئک هو الابتر۔ یِتھے پٲٹھۍ چھِ باقٕے سوٗرٕ تہِ آلموسٹ یِوان، لۄکٕٹۍ لۄکٕٹۍ مکٕکۍ سوٗرٕ سٲری یِوان۔ چھا ٹھیٖک؟ یِم چھا مکٕکۍ سوٗرٕ یِوان کِنہٕ مدیٖنٕکۍ سوٗرٕ کِنہٕ لۄکٕٹۍ سوٗرَس منٛز یِوان؟ لۄکٹٮ۪ن سوٗرَن باسان ژےٚ ٹیوٗن یِوان اَمہِ آیہِ۔ أتھی چھُ سوٗرٕ اکھ، اذا جاء نصر اللہ والفتح ورأیت الناس، اَتھ چھا اَمہِ آیہِ اینڈ گژھان؟ یہِ چھُ مدیٖنَس منٛز نٲزِل گوٚمُت، ہُم چھِ گٔمٕتۍ مکس منٛز نٲزِل۔ سوال چھُ، مکہٕ کٮ۪ن سوٗرن اندر یہِ قافیُک انداز کیازِ آو قٲیِم کرنہٕ؟ یہِ چھُ سمجھُن اکھ پوینٹ اکھ ضروٗری۔ سوال چھا صحیح؟ کلیئر؟ تھٲیتو نظر، یہِ تۄہہِ ادبی حالات۔ چوٗنٛکہِ عربس ٲس کالٹی اکھ، مےٚ ووٚن تۄہہِ، یِمن ٲس کینٛہہ کالٹی، یِمن ٲس یِہٕنٛز کالٹی ٲس گٔنٛزراونہِ۔ یہِ چھُ تٔمۍ لیوٗکھمُت تِم پوینٹس پٮ۪ٹھ، اگر کالٹی پٮ۪ٹھ سُہ الگ لیکچر وۄنۍ۔ یِمن ٲس کالٹی اکھ، یِم ٲسۍ پننِس تہذیٖب و تمدُنس محافظ۔ سٲنۍ پٲٹھۍ نہٕ کینٛہہ۔ اَسہِ چھُ یَپٲرۍ اَکھ کلچر یِوان تہٕ أسۍ چھِ گژھان تُکنُے، پگاہ یی بیٛاکھ کلچر، أسۍ گژھو تُکنُے۔ اگر تُہۍ ہسٹری پٔرِو، ہسٹری آف the, منٛز کیٛاہ چھِ ناو، فِلمِستانٕچ، فِلم انڈسٹری منٛز۔ ہاں، یَس۔ تہٕ ہسٹری سٲرٕے فِلمِستانٕچ ہسٹری۔ واریاہ پَلو پَنٕنۍ مٔلۍ اَنٕنۍ یہِ کٲنٛسہِ ہِنٛدۍ تہٕ تاکہِ رول کَرِ ادا۔ پرٛٲنِس دورس منٛز یِہوٚے۔ مگر أزکِس دورس منٛز چھُ تٔمِس دَپان، ہے، اگر ژٕ یہِ بوٗٹھ لاگکھ سانہِ کمپنی، أسۍ دِموے 2 کرور رۄپیہِ۔ اگر یہِ ٹوٗپۍ لاگکھ، أسۍ دِموے 2.5 کرور رۄپیہِ علاقہٕ منٛز أکِس پٔہرس منٛز۔ تِم کمپنی چھا پاگل، تِم دِن 2.5 کرور ضایع؟ تِم کیازِ دِوان سُہ پونٛسہٕ تیوٗت؟ تِمن چھِ پتہ، یہِ چھُ بہٕ چاروایَن لاگناوان یِہوٚے ٹوٗپۍ بٕتھِ۔ یس، that's حماقت سانہِ خٲطرٕ۔ کیازِ اَسہِ چھَنہٕ پننہِ ثقافت تہذیٖب، یہِ اَسہِ لاگناین، تی لاگو، یہِ اَسہِ کھورن لاگناین، یُس یہِ کلچر بنہِ تہِ۔ أسۍ زن پرو خبر کیٛاہ تہِ۔ مےٚ وَنہِ گرِ لۄکٕٹ سسٹر، نہ، آز چھِنہٕ یِم بیگ کینٛہہ۔ مےٚ اَنیٛاو پنُن purse bag, for example, A class bag ہنا رۄپیس 2000، 2500۔ مگر فیشن بدلیو، وۄنۍ چھُ مےٚ آز بدل بیگ۔ یہِ چھِ حماقت۔ یِتھَے پٲٹھۍ چھُ، برونٛٹھ اوس انگریز یور یِوان، ییٚتہِ ترٛاوان کمپنی، ییٚتہِ کران تیار پروڈکٹ، پتہٕ کٕنان۔ پتہٕ گوٚو دوٚیِم دور، پتہٕ بنٲیِن تتہِ پروڈکٹ، پتہٕ أنِن جہازن، اَسہِ ہیوٚتُس ٹیکس ییٚتہِ تہٕ بیٚیہِ تہِ ٹھیٖک۔ دوٚپُن، نہ، یہِ قوم لگہِ نہٕ وٕنہِ، اَسہِ چھُ سہلٕے۔ سُہ بیوٗٹھ تَتہِ، یہِ دوٚپُن، ییٚمہِ کِس نفرس فرینچایز ونان چھِ أسۍ، ییٚمِس دوٚپُن، نہ حظ، ژٕے بناو، ناو تھاو نایِک، مےٚ دِ 10%، باقٕے چھُے ژےٚ۔ سُہ چھُ ناوس ہٮ۪وان 10%۔ ییٚتہِ دَپان انگریز کیٛازِ نژان دُنیاہَس، سُہ 6 رٮ۪تھ چھا؟ سُہ چھُ 3 رٮ۪تن زینان تہٕ 9 رٮ۪تن خرچاوان۔ أسۍ چھِ 12 رٮ۪تن زینان، أڑۍ علاقہٕ چھِنہٕ پَیی کٔشیٖرِ منٛز کَتہِ چھِ۔ اَکہِ ساتہٕ چھُس بہٕ سعودی عربہٕ پَران، اَکھ اوس پُلٹِکل تھاٹ پَرناوان شیخ، سُہ گُزریو، اللہ تعالیٰ کٔرِنۍ واریاہ قٲبِل، سٮ۪ٹھاہ قٲبِل۔ تہٕ عربَس منٛز ییٚلہِ تِمَن دۄہَن گٔے، اَسہِ اوس نہٕ کُنہِ جایہِ وٕچھمُت لیکھِتھ ABCD، کُنہِ جایہِ نہٕ A لفظ نہٕ۔ آز ما آسہِ، تَمہِ دۄہ اوس نہٕ ٹوٹل کِہیٖنۍ، صرف عربِک سٲرسٕے۔ مےٚ چھُ پوٗرٕ یقیٖن، عربٕکۍ یِم شیخ اُستاد، یِم چھِنہٕ انگریزی لفظ اَکھ تہِ زانان۔ ییٚلہِ نہٕ بوٗزُے زانٛہہ، نہ لیکھُن، نہ پَرُن، نہ کانٛہہ چیٖز نہٕ۔ اَکہِ دۄہ چھُ پَران پُلٹِکل تھاٹ، یہِ سَر آو، أمۍ کیٛاہ سا لیوٗکھ بوڈَس پٮ۪ٹھ، لیوٗکھ أمۍ کینٛہہ واریاہ فاسٹ انگریزی۔ پَتہٕ ییٚلہِ درٛاو، أمۍ لوگ پَرُن، أمِس چھُ یوٗت بیسٹ پرٛننسیشن۔ بہٕ چھُس دَپان، أمِس کوٚت یوٗت سپیشل انگریزی تَگان پَرُن؟ خٲر، مےٚ گوٚو عجیٖب شوق، گوٚو مےٚ شوق۔ خٲر، لیکچر ویکچر مۄکلیو تہٕ بہٕ درٛاس أمِس پَتہٕ پَتہٕ وۄنۍ۔ مےٚ، شیخ، تُہۍ چھِو انگریزی زانان؟ أمۍ ووٚن نارملی یِتھ پٲٹھۍ۔ بہٕ دَباو وَباو نہٕ، دوٚپُن، یی ٹھیٖک پٲٹھۍ۔ مےٚ دوٚپُس، تۄہہِ کَتہِ انگریزی ہیوٚچھمُت؟ دوٚپُن، مےٚ چھُ کوٚرمُت MPhil کیٛاہ تام انگلینڈَس منٛز، مےٚ چھُ PhD کوٚرمُت امریکہَس منٛز، مےٚ چھُ انگلشَس منٛز تَمہِ دۄہ لیوٗکھمُت تھیٖسِس، مےٚ چھُ بیٚیہِ کِتاب زٕ ترٛےٚ، تَتہِ تہِ لیوٗکھ مےٚ انگریزی پٲٹھی۔ مےٚ دوٚپ، یہِ چھُ زبردست، امریکہ پٮ۪ٹھ PhD کَتہِ تام یونیورسٹی، انگلینڈ پٮ۪ٹھ MPhil کیٛاہ تام کوٚرمُت۔ اَمہِ پَتہٕ کوٚر مےٚ بیٛاکھ کوسچن أمِس مےٚ۔ مےٚ دوٚپُس، تُہۍ کیٛازِ نہٕ انگریزی بولان تیٚلہِ کُنہِ ساتہٕ؟ سوال چھا ٹھیٖک؟ نہ، شِکَس لٔج سوال۔ میٛانہِ حسابہٕ تہِ اوس نہٕ تی۔ اوٚتام چھُ مےٚ وَنان نارملی کَتھ، یہِ بَڑٕ نفیٖس پٲٹھۍ پیارٕ سان کَتھ کَران۔ پَتہٕ کوٚر مےٚ یہِ، پَتہٕ کوٚر مےٚ ٹھیٖک پٲٹھۍ۔ ییٚلہِ مےٚ یہِ سوال کوٚر، بہٕ اوسُس کھڑس کھڑس أمِس، تُہۍ کیٛازِ نہٕ انگریزی بولان تیٚلہِ؟ أمِس لٔج چِرک ہیٚرِ پٮ۪ٹھ بۄن تام۔ مےٚ چھِ واللہ مےٚ چھُ یاد برابر۔ یِتھ پٲٹھۍ کوٚر مےٚ ٹٔرٕن، مےٚ ووٚن مےٚ عربیَس منٛز بَڑٕ تیز لفظ منٛز، مےٚ چھِنہ پَنٕنۍ زبان، مےٚ چھَنہ پَنٕنۍ زبان، لُکھ حظ کیٛازِ بولہٕ؟ سمجھ آو تۄہہِ میٛانہِ کَتھٕے؟ گوٚو، اہلِ زبان چھِنہٕ بیٚیہِ سٕنٛزِ زبٲنۍ پٮ۪ٹھ فخر کران۔ یُس ژھۄٹہٕ کارخانہٕ آسہِ، سُہ چھُ بیٚیہِ سٕنٛزِ زبٲنۍ پٮ۪ٹھ دباو ترٛاوان۔ یہِ تھٲیزیو یاد عمر بھر کے لیے۔ سُہ کٲم کرِ نہٕ، نہ، نہ، کِہیٖنۍ نہٕ۔ گوٚو، یِم ٲسۍ تیٚلہِ عربی زبان۔ عربی زبانہِ ٲس یِمن قدر و قیمت۔ یہِ تھٲیزیو یاد۔ یہِ آو سمجھ تۄہہِ؟ یہ جان جھڑکتے آج بھی تب بھی۔ کُنہِ تہِ جایہِ گژھن کُنہِ پکنک، تتہِ لیکھن 5-10 شعر، لڑکہٕ ٲسۍ تن، لڑکی ٲسۍ تن، آز تہِ۔ یِم چھِ زبردست کران عربی زبٲنۍ قدر۔ انتہٲیی۔ یہِ چھُ یِمن اکھ بٔڑ کوالٹی اکھ۔ تھٲیتو یاد، یہِ گوٚو، یِم ٲسۍ اہلِ زبان، اتہِ ٲسۍ پویٹس۔ یِم ٲسۍ بیٚیہِ کران، یِہنٛز ثقافت کیٛاہ آسان ٲس؟ یِم ٲسۍ کران مارکیٹ، یہِ گوٚو نا ٹایم کم، مارکیٹ ٲسۍ یِم ڈیولپ کران۔ مطلب، یِمن ٲسۍ مجنہ، عکاظ، ذوالمجاز، یِمن ٲسۍ کینٛہہ مارکیٹس لگان۔ آ، یتھ ونان چھِ أسۍ آز ایگزِبِشن۔ تُہۍ چھِو گٔمٕتۍ نٮ۪بر ایگزِبِشن گٔژھِتھ، پتہٕ ما چھُ آلریڈی لگان چھُ ییٚتہِ علی گڑھس منٛز لگان چھُ برابر رٮ۪تس لگان ایگزِبِشن۔ اتھ ایگزِبِشن چھِ کُنہِ جایہِ لگان، سٲری مال انان، سورُے کٕنان، پنٕنۍ پنٕنۍ پروڈکٹس کٕنان تتہِ۔ اتہِ تہِ اوس لگان سُلی پٮ۪ٹھ یِم، بلکہِ پتہٕ اوس منٛزٕ منٛزٕ یِمن ایگزِبِشنن منٛز لگان مُشاعرہ۔ پتہٕ ٲسۍ شٲعر یِوان تہٕ پران ٲسۍ شٲعری۔ کتہِ؟ اتہِ۔ یِم ٲسۍ تِمن دۄہن کران مُشاعرہ۔ پتہٕ یِم ٹاپ شٲعر آسان ٲسۍ، ٹاپ قصیٖدٕ آسان اوس، تہٕ رٮ۪وایتن منٛز چھُ، مطلب، پرٛانٮ۪ن رٮ۪وایتن منٛز، امہِ برونٛٹھ، کیٛاہ چھِ ناو، یِم عربی رٮ۪وایتن منٛز پرٛانٮ۪ن۔ پتہٕ ٲسۍ سُہ سۄنہٕ سٕنٛز مِلہِ سۭتۍ لیکھان تہٕ خانہ کعبس ٲسۍ لٹکاوان۔ گوٚو، یِم ٲسۍ ییٖتۍ دِل داد کمِکۍ؟ شٲعری ہٕنٛدۍ، پویٹری ہٕنٛدۍ۔ تہٕ ییٚلہِ کانٛہہ شخص شٲعر بنہِ، تٔمِس ٲس انتہٲیی قدر میلان سٲرسٕے قبیٖلس منٛز۔ گوٚو، یِم ٲسۍ شٲعری انتہٲیی محبت کران۔ شٲعری مطلب گوٚو، یِم ٲسۍ پننہِ زبٲنۍ، یِم ٲسۍ زبان دان۔ اوکے؟ پٔکۍ تو اتھ منٛز اکھ پوینٹ، دوٚیِم پوینٹ گٔے۔ سُہ کیٛاہ پوینٹ چھُ؟ معجزہ۔ یہِ سمجھزیو، أتھۍ سۭتۍ کران بہٕ رِلیٹ یہِ معجزہ۔ معجزہ کیٛاہ گوٚو؟ عجز کرنے والا، ہینڈس اپ کرانے والا۔ ٹھیٖک؟ انبیاہن آیہِ معجزٕ دِنہٕ۔ انبیاہن کیٛاہ آیہِ؟ سُہ کیٛاہ چھُ معجزٕ آسان؟ کیٛازِ نبی چھُ اعلان کران، بہٕ چھُس ہیٚرِ پٮ۪ٹھ اللہ تعالیٰ ہن مبعوث کوٚرمُت، مےٚ چھُ واتان رۄب سٕنٛدِ طرفہٕ پیغام، بہٕ چھُس چوٗز کوٚرمُت تۄہہِ ہدایتہٕ خٲطرٕ، یِم یِم پیغامات چھِ۔ مگر انسانن خٲطرٕ چھُ سٮ۪ٹھاہ مُشکِل یہِ۔ راتھ وۄتھُن، بِہُن، کھیوٚن چیوٚن اَسہِ سۭتۍ، صُبحس کرُن اعلان، مےٚ چھُ رۄب ونان کیٛاہ تام، بہٕ چھُس ہیٚرٕ واتان مسیج۔ اتھ چھُ لگان دِل تیُتھُے ابوبکر صدیق سُنٛد دِلا۔ عام انسانس گژھِ یہِ مُشکِلٕے۔ اللہ تعالیٰ چھُ پتہٕ یِمن اکھ طاقت دِوان، اکھ پاور دِوان، اکھ تیُتھ فورسا دِوان، طاقت دِوان، یُس عام اِنسان ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ۔ پَتہٕ چھِ أمِس دَپان، "ژےٚ کِتھ پٲٹھۍ طاقت؟" یِہوٚے گوٚو رۄب سُنٛد طاقت۔ یہِ نِشٲنی أمِس دِوان، تاکہِ اَہَنٛدِس دعوتَس کَرن لبیک، لُکھ کَرن ایڈمِٹ، اَہن سا، أمِس نِش چھُ یہِ پاور، یہِ کٔمۍ دیُت أمِس؟ اگر یہِ پاور پانَس کُن کنیکٹ کَرِ، دَپو، اَہن سا، پانَس چھُ پاور، یہِ چھُنہٕ کَران پانَس کُن، یہِ کَس کُن کنیکٹ کَران سُہ؟ ایگزامپل وۄنۍ، کہِ یُس وۄنۍ یہِ طاقت چھُ آسان، یہِ طاقت چھُ آسان دیُن، یہِ طاقت أکِس قومَس منٛز دِمو۔ اگر کٲنٛسہِ شخصَس دَپہٕ کہِ بہٕ لیکھٕ ییٚتٮ۪ن سپوز یہِ وٲڈ ایک، یہِ چھِ کیلیگرافی، مُمکِن 10 تَگہِ نہٕ کینٛہہ، مگر کٔہمِس تَگہِ، کٔہمِس تَگہِ۔ گوٚو، یہِ چھُنہٕ معجزٕ تیٚلہِ۔ معجزٕ چھُ، بہٕ تھاوٕ قلم یِکُن پتھر، بہٕ دَپَس، لیکھ ییٚتٮ۪ن سورُے کینٛہہ، پانہٕ وٕچھٕ بہٕ تۄہہِ کُن، یہِ آسہِ لیکھان۔ تۄہہِ منٛز ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ یہِ۔ مثال، یہِ کوٚر مےٚ۔ گوٚو، تُہۍ گٔیوٕ، تُہٕنٛز عقل گٔے عاجز، تُہُنٛد فہم گوٚو عاجز۔ پتہٕ کٔرِو تُہۍ کوسچن، یہِ کیٛاہ چھُ؟ اگر مےٚ یہِ پانس کُن رِلیٹ کوٚر، تیٚلہِ چھُ میونُے۔ اگر مےٚ رِلیٹ بیٚیہِ کُن پرسنلٹی کُن کوٚر، تیٚلہِ چھُ تۄہہِ تہِ مانُن تٔمِس پرسنلٹی ہُنٛد، سُہ is the great. وۄنۍ چھُنا بٕے یَتھ منٛز میڈیٹر۔ سمجھ چھا مےٚ کَتھِ ہُنٛد تۄہہِ؟ چلیے۔ گوٚو، سوال چھُ، معجزٕ کیٛاہ چھُ آسان تیٚلہِ؟ معجزس منٛز کٕم گژھِ ہارٕنۍ؟ یِم تَتھ قومس منٛز آسن انٹلیکچُول۔ کیٛاہ آسن؟ یعنی کانٛہہ کرِ کانٛہہ ایکٹیویٹیٖز، عامن تگہِ نہٕ کینٛہہ، مگر کٲنٛسہِ کٲنٛسہِ تگہِ۔ تیٚلہِ گوٚو نہٕ سُہ معجزٕ۔ سُہ کیٛاہ گژھِ نہٕ کٲنٛسے تگُن؟ خاص کر گژھِ نہٕ تگُن کٕمن؟ یِم قٲبِل طبقہٕ چھِ آسان۔ ییٚلہِ قٲبِل طبقہٕ ہینڈس اپ کرِ، بٔنِم طبقہٕ چھُ کٔرِتھٕے۔ یا اوس سمجھ میٲنۍ کتھ؟ پٔکۍ تو أتھۍ منٛز ہاوٕ بہٕ تناظرس منٛز یِم چیٖز۔ موسیٰ علیہ السلام۔ موسیٰ علیہ السلام اوس کمہِ ساتہٕ؟ ییٚمہِ وقتہٕ فرعون اوس۔ تتھ دورس منٛز اوس زیادٕ پہمتھ انٹلیکچُول ماننہٕ یِوان جادوگری۔ جادوگری۔ گوٚو، جادوگر اوس تتھ منٛز انٹلیکچُول۔ تمہِ وقتہٕ کُس اوس انٹلیکچُول؟ جادو۔ گوٚو، تمہِ وقتہٕ ٲسۍ قٲبِل ماننہٕ یِوان جادوگر۔ وۄنۍ چھُ اللہ تعالیٰ ہس یا معجزٕ دیُن موسیٰ ہس، ہارناوان کٕم چھِ؟ ییٚلہِ جادوگر ہارن تہٕ لُکھ کیٛاہ گٔے؟ ہٲرتھٕے۔ تمہِ آو تٔمِس عصا دِنہٕ۔ بنیو، کیٛازِ یِم ترٛوو سۄرُپھ، یِمو بنٲے تتھ کیٛاہ؟ تِمو ترٛایہِ رزٕ، تتھ بنے سرپھ۔ موسیٰ ہس دوٚپُکھ، "ژٕ ترٛاو پنُن عصا۔" ییٚلہِ مُقابلہٕ گوٚو، عام جادوگری مُقابلہٕ منٛز چھُ یہِ گژھان، یورٕ تہِ آیہِ رز، یورٕ تہِ رز، یعنی یورٕ تہِ آو سۄرُپھ، یورٕ تہِ سۄرُپھ، اکھ ژَلہِ، بیٛاکھ دورٮ۪س۔ ہُمۍ نی کھٮ۪تھٕے تِم سٲری زٕ۔ موسیٰ علیہ السلام سٕنٛز لورِ کیٛاہ نی؟ انٹلیکچُول، ییٚمۍ طبقن کوٚر ہینڈس اپ۔ قالوا آمنا برب موسیٰ وہارون۔ نہ، نہ، یہِ چھُنہٕ کینٛہہ، یہِ چھُنہٕ جادوگری، یہِ چھُ ایکسٹرا پاور کیٛاہ تام۔ گوٚو، اصلی ایڈمٹ کٕم کرناوُن پٮ۪وان چھِ؟ انٹلیکچُول، انٹلیکچُول۔ پٔکۍ تو بیٛاکھ کتھ۔ عیسیٰ علیہ السلام، ییٚلہِ اسُن دور اوس، یہِ اوس فلسطینس منٛز، سُہ میڈیٹیرین سی اپارِ یپٲرۍ ٲس سُہ کوڑ پھٔہلیمٕژ بٮ۪مٲرۍ۔ ییٚلہِ بٮ۪مٲرۍ پھٔہلے، عزت کس روزِ؟ ڈاکٹرس۔ گوٚو، اتہِ کُس چھُ انٹلیکچُول ییٚمہِ ساتہٕ وۄنۍ؟ ڈاکٹرٕے۔ گوٚو، بٮ۪مارِ علاج کرنہٕ خٲطرٕ چھُ ڈاکٹر۔ ییٚلہِ ڈاکٹر چھُ انٹلیکچُول امہِ ساتہٕ، گوٚو، بٮ۪مٲرۍ چھِ ڈاکٹر۔ ییٚلہِ ڈاکٹرو ہینڈس اپ کوٚر، تِمو دوٚپ، "نہ، نہ، اتھ چھُنہٕ علاجٕے۔" پتہٕ دیُت اللہ تعالیٰ ہن أمِس ڈاکٹری پوینٹ آف ویو علاج۔ سُہ اوس اتھٕ سۭتۍ کران ٹچ تہٕ کوڑ وٲلۍ ٲسۍ گژھان ٹھیٖک۔ ہینڈس اپ کٕمو کوٚر ییٚتہِ؟ انٹلیکچُول۔ یِہے بات وۄنۍ بہٕ رسول سٕنٛز پٮ۪ٹھ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ، اتہِ ٲس، نہ ٲس جادوگری تہٕ نہ ٲس بٮ۪مٲرۍ۔ اتہِ ٲسۍ شاعر، یِم ٲسۍ اہلِ زبان، یِم ٲسۍ زبان دان، یِم ٲسۍ قدر قۭمتھ کتھ کران زبٲنۍ۔ تہٕ یِمن نِش کُس اوس ساروی کھۄتہٕ ہاے ویلیو پٔرسن؟ شاعر۔ کیٛازِ شاعر بنہِ نہٕ عام نفر کینٛہہ۔ أسۍ کتہِ ہٮ۪کو شٲعری کتھ؟ چھُ گژھِ الفاظ آسٕنۍ، فکر آسٕنۍ، فہم آسُن۔ گوٚو، اتہِ اوس انٹلیکچُول شاعر۔ بس۔ گوٚو، وۄنۍ کٕم ہارناوان چھِ زبٲنۍ لحاظ؟ تٔمۍ آو قرآنس سُہ ڈایریکٹ دِنہٕ، سُہ ٹیوٗن۔ ییٚلہِ قرآنن ٹیوٗن دیُت، "انا اعطیناک الکوثر فصل لربک وانحر ان شانئک"، نہ چھُ یہِ نظم تہٕ نہ چھُ یہِ نثر۔ ییٚمۍ تہِ شٲعرن بوٗز، تٔمۍ کوٚر "آمنا صدقنا"۔ تُہۍ چھِو اَمی بوزان۔ گوٚو، انٹلیکچُول آیہِ ایڈریس کرنہٕ۔ گوٚو، اَمی منٛز ییٚلہِ تۄہہِ یہِ بیک گراوُنٛڈ پتہ آسہِ، تیٚلہِ ترِ فِکرِ یہِ ٹیوٗن۔ مدیٖنس منٛز اوس نہٕ پریشٲنی اَمِچ، تَتہِ اوس نہٕ کِہیٖنۍ۔ گوٚو، ہُمو کوٚر ایڈمِٹ، ہُمو کوٚر اعتراف، یِم انٹلیکچُول ٲسۍ، تِمو کوٚر اعتراف۔ تہٕ سٮ۪ٹھاہ گوٚو اَمہِ سۭتۍ دعوتس منٛز تہِ پوچھر۔ تہٕ بہٕ کرٕ، مےٚ باسان، ییٚتھس اینڈ وۄنۍ۔